الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين الذين بذلوا مهجهم دون الحسين عليه السلام. ایام عزاداری سید الشہداء علیہ الصلوۃ والسلام چھِ۔ تمام محبین اہل بیت، شیعیان حیدر کرار، یِمن دۄہن منٛز یتھ خاص عملہِ منٛز چھِ یِم مصروف، یتھ أسۍ عزادٲری ونان چھِ، در سوگ امام حسین علیہ السلام۔ تہٕ یہِ عزادٲری یۄس أسۍ کران چھِ، اتھ عزادٲری یُس فلسفہٕ چھُ، اتھ عزادٲری یِم سفٲرِشات چھِ، یا کِتھ کٔنۍ گژھِ عزادٲری گژھٕنۍ تہٕ کیازِ گژھِ عزادٲری گژھٕنۍ، یِم سٲری چیٖز چھِ أسۍ از مکتبہ اہل البیت علیہم السلام رٹان تہٕ فرمائش رسول اکرم صلی اللہ علیہ وآلہ وسلم یا فرمائش امیر المؤمنین علیہ الصلوۃ والسلام یا باقی ائمہ اطہار، یِمو اسہِ تاکید کٔرمٕژ چھِ کہِ عزاداری سید الشہداء گژھِ برپا گژھٕنۍ۔ یِتھے کٔنۍ تَمہِ پتہٕ یِم تہِ علماء، یِم تہِ فضلاء، یِم تہِ مراجع تقلید آے، تِمو دِتۍ فتاوا اَتھ پٮ۪ٹھ کہِ کِتھ کٔنۍ گژھِ عزادٲری گژھٕنۍ۔ تہٕ یِم مفکرین ٲسۍ، تِمو لیوٚکھ اَتھ پٮ۪ٹھ کہِ اَسہِ کیازِ پزِ یہِ عزادٲری کرٕنۍ، کہِ اگر اَتھ یوٗتاہ کال گوٚو اَتھ واقعس، اَسہِ کیازِ چھِ آز یہِ عزادٲری کرٕنۍ؟ چوٗنٛکہِ سون مذہب، یَتھ أسۍ تشیع وَنان چھِ، تَتھ چھِ پننہِ دٔلیٖل۔ خوب، أسۍ چھِ زانان کہِ خداوندِ متعال چھُ قرآن مجیدس منٛز دِلن ہُنٛد تقویٰ، تَمیُک اکھ اظہار کران کہِ یُس اکھا شعائر اللہن تعظیٖم کرِ، یہِ ہسا چھِ نِشٲنی تٔمۍ سٕنٛدِ دِلن ہٕنٛزِ تقوہٕچ۔ تہٕ سٲنۍ علماء چھِ فرماوان کہِ یُس یہِ عزادٲری چھِ، یہِ ہسا چھِ أتھۍ تناظرس منٛز، یعنی اکھ سُہ شعار، سُہ اکھ نُماد، سُہ اکھ علامت اسلامٕچ، ییٚمِچ أسۍ تعظیٖم کران چھِ۔ یُس تہِ کربلا پرِ، یُس تہِ کربلاہس متعلق زانہِ، سُہ چھُ اتھ نتیٖجس پٮ۪ٹھ واتان کہِ کربلُک جنگ یُس اوس، سید الشہداء علیہ الصلوۃ والسلام تہٕ یزید ابن معاویہس خلاف، یہِ جنگ اوس نہٕ کانٛہہ تیُتھ جنگا ییٚمہِ سۭتۍ فتنہٕ و فساد برپا گژھِ، بلکہِ اوس یہِ تیُتھ اکھ جنگ یُس یِتھ کٔنۍ ہٮ۪کو ؤنِتھ کہِ ضروٗری تہِ اوس، تہٕ اَمہِ جنگُک نتیٖجہٕ یُس اوس، سُہ اوس یہِ کہِ یہِ دیٖنِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم گژھِ زِندٕ روزُن۔ یِتھ کٔنۍ امام حسین علیہ الصلوۃ والسلام پانہٕ تہِ فرماوان چھِ کہِ بہٕ درٛاس نہٕ کانٛہہ فساد کرنہِ، بہٕ درٛاس نہٕ کانٛہہ پننہِ خٲطرٕ کینٛہہ ژھانٛڈنہِ، انما خرجت لطلب الاصلاح فی امت جدی، بہٕ درٛاس پننِس جد سٕنٛدِ اُمتِ اصلاح کرنہِ، یۄس منحرف گٔمٕژ چھےٚ۔ تہٕ تِم چیٖز یِم اسلام تاکیٖد کران چھُ مُسلمان گژھن انجام دِنۍ، تِمن منٛز چھُ انحراف گوٚمُت۔ بہٕ چھُس یہِ وٕچھان، لذا بعنوانِ فرض یُس مےٚ چھُ، مےٚ چھُ نیرُن تہٕ مےٚ چھُ اتھ پٮ۪ٹھ قدم کانٛہہ تُلُن، چاہے وۄنۍ یہِ قدم موعظہٕ کہِ ذٔریعہٕ گژھِ ٹھیٖک یا یہِ قدم جنگ کہِ ذٔریعہٕ گژھِ ٹھیٖک۔ أريد أن آمر بالمعروف وأنهى عن المنكر، بہٕ چھُس یژھان امر بالمعروف کرُن و نہی عن المنکر کرُن۔ یہِ امر بالمعروف و نہی عن المنکر چھُ پانہٕ اکھ علامت دیٖنِ مُبیٖنِ اسلامس۔ تہٕ یہِ جنگ گوٚو یتھ منٛز شہیٖد گٔے امام حسین علیہ الصلوۃ والسلام پننٮ۪ن اصحابن تہٕ پننٮ۪ن اہلِ بیتن سۭتۍ۔ یہِ اصلاح تہٕ یہِ انحراف یُس امہِ ساتہٕ گوٚمُت اوس، تہٕ یہِ جنگ تہٕ امِکۍ علامات تہٕ امیُک درس تہٕ امیُک فلسفہٕ زِندٕ تھاونہٕ خٲطرٕ آیہِ تاکیٖد کرنہٕ کہِ تُہۍ منٲیِو یاد امہِ کربلٕچ، مگر أکِس خاص طریٖقس منٛز۔ سُہ خاص طریٖقہٕ کیٛاہ چھُ؟ عزاداری سید الشہداء۔ تہٕ یہِ عزادٲری چھِ تقریٖباً سارنٕے منٛز۔ وۄنۍ أسۍ شیعہ، أسۍ چھِ پننہِ طریٖقہٕ مناوان، یِتھ کٔنۍ اَسہِ ائمہ اطہارو ہیٚچھنٲومٕتۍ چھِ۔ عزادٲری چھِ پرٛٮ۪تھ اکھ کران، ییٚلہِ تٔمِس کانٛہہ خاص مَرِ، کانٛہہ گَریُک مَرٮ۪س، کانٛہہ عزیٖز کانٛہہ مَرِ، سُہ چھُ تٔمۍ سٕنٛدِس مرنَس پٮ۪ٹھ عزادٲری کران۔ اما یُس یہِ عزادٲری چھِ أسۍ کران بنامِ سید الشہداء، سۄ چھِ غیر از سۄ عزادٲری یۄس أسۍ گرِکٮ۪ن مُتعلِق کران چھِ۔ لذا چھُ اتھ منٛز اکھ چیٖز کہِ سۄ صحیح عزادٲری گژھِ ہمیشہِ روزٕنۍ، تہٕ اتھ چھُ ائمہ اطہارو تاکیٖد تہِ کوٚرمُت۔ حالانکہ اکھ رٮ۪وایت چھِ از امام سجاد علیہ الصلوۃ والسلام۔ امام سجاد چھِ فرماوان کہِ کانٛہہ تہِ مؤمن یُس امام حسین علیہ الصلوۃ والسلام سٕنٛدِس شہادتس پٮ۪ٹھ اوٚش ہارِ تہٕ پتہٕ تٔمۍ سُنٛد اوٚش تٔمۍ سٕنٛدِ بُتھِ پٮ۪ٹھ وسہِ، خۄداوندِ مُتعال چھُ امہِ ودنہٕ کہِ سببہٕ تٔمِس خٲطرٕ جنتس منٛز اکھ مکان بناوان، تاکہِ ییٚلہِ سُہ پگاہ گژھِ، سُہ روزِ تتھ مکانس منٛز۔ مطلب، اتھ ہٮ۪کو أسۍ سوال کٔرِتھ کہِ بالآخرہ ودنس کتہِ گژھن ییٖتیٛاہ ثواب کہِ أمِس میلہِ مکان؟ مگر یہِ ودُن چھُنہٕ صرف ودُن کینٛہہ۔ اکھ گوٚو، مےٚ موٗد کانٛہہ عزیٖز، مےٚ ووٚد، کانٛہہ تہِ ہیٚکہِ ؤنِتھ کہِ أمِس موٗد کانٛہہ نفر، لذا چھُ تٔمۍ سٕنٛدِس مرنس ودان۔ مگر ییٚمہِ ساتہٕ أسۍ امام حسینس غمس منٛز ودان چھِ، یہِ اوٚش چھُ سون پیغام آسان۔ یہِ ژھوٚرُے اوٚش سون چھُنہٕ یہِ کہِ اَسہِ ہسا بوٗز مرثی، اَسہِ بوٗز موعظہٕ، اَسہِ بوٗز درد تہٕ لذا گوٚو اَسہِ دِلس اکھ تغیٖر تہٕ بہٕ چھُس ودان، نہ۔ بلکہِ چھُ یہِ ودُن، یعنی بہٕ چھُس امام حسین علیہ الصلوۃ والسلام سٕنٛدِس تِمن تعلیٖماتن قبوٗل کران، تِم چیٖز یِم تٔمۍ کربلاہس منٛز کٔرۍ، ییٚمہِ خٲطرٕ تٔمۍ کربلا برپا کوٚر، بہٕ چھُس تِمن پٮ۪ٹھ ایٖمان تھاوان، تہٕ یِم تتھ مُخٲلِف چھِ، تِمن سۭتۍ چھُس اظہارِ براءت کران۔ امہِ ودنُک مطلب چھُ، اگر یہِ ودُن اتھ تناظرس منٛز آسہِ، تیٚلہِ چھُ اتھ خۄداوندِ مُتعال ییٖتیٛاہ ثواب دِوان۔ اگر ودُن آسہِ یِتھ کٔنۍ أسۍ عام ودان چھِ، نہ، تتھ چھِنہٕ یِم ثواب، چوٗنٛکہِ ودنن تھوو زِندٕ سید الشہداء سُنٛد مکتب۔ أمۍ ودنن، أمۍ اوٚش ترٛاونن، أمۍ جزا فضان تھوو زِندٕ سید الشہداء سُنٛد مکتب، لذا تھٲوِکھ اتھ ییٖتیٛاہ۔ یعنی بیٚین الفاظن منٛز اگر بہٕ عرض کرٕ، أسۍ چھِ ییٚتنَس بِہِتھ، أسۍ چھِ عزادٲری کران۔ یہِ عزادٲری یا بدل کُنہِ جایہِ اگر عزادٲری گژھِ، یہِ چھِ بالکل ہو بہو، اتھ چھنہٕ کٕہٕنۍ فرق۔ ذٲکِر یِیہِ، وٲعظ یِیہِ، سُہ پرِ، تمہِ پتہٕ ودن، بالکل صحیح۔ اما اگر یہِ عزادٲری امہِ خٲطرٕ ٲس کہِ مکتبِ سید الشہداء روزِ زِندٕ، یتھ عزادٲری چھِ ثواب۔ اگر امہِ خٲطرٕ ٲس یا تِتھ کٔنۍ آیہِ کرنہٕ کہِ مکتبِ سید الشہداء چھُنہٕ اتھ سۭتۍ کانٛہہ لین دینٕے، شکل آسٮ۪کھ سۄے، مگر جزا آسٮ۪س نہٕ سُہ۔ یہِ تہِ چھُ سانٮ۪ن رِوایتن منٛز واضح طور پٮ۪ٹھ بیان کٔرِتھ، بعنوانِ صحیح عزادٲری کۄس گٔے۔ أسۍ چھِ أکِس شخصہٕ سٕنٛز عزادٲری کران۔ سُہ شخص چھُ آز برونٛٹھ 1400 ؤری ییٚمہِ دُنیا درٛامُت۔ تَتھ واقعس چھُ واریاہ وقت تہِ گوٚمُت۔ تہٕ أسۍ یِم ییٚتہِ بِہِتھ چھِ، اَسہِ چھُنہٕ یِمن سۭتۍ کٕہٕنۍ رِشتہٕ۔ نہ چھِ یِم سانہِ محلٕکۍ، نہ چھِ یِم سانہِ گامٕکۍ، نہ چھِ یِم سانہِ علاقٕکۍ، نہ چھِ یِم سانہِ قبیٖلٕکۍ۔ اکھ رِشتہٕ اکھ چھُ، عقیٖدتی رِشتہٕ اکھ چھُ۔ اما یہِ کربلا سۭتۍ تہٕ کربلُک پیغام زِندٕ تھاونہٕ سۭتۍ اگر أسۍ تتھ تناظرس منٛز عزادٲری کرو تہٕ سانہِ عزادٲری سۭتۍ روزِ پیغامِ امام حسین زِندٕ، اَتھ چھِ وَنان ائمہ اطہار، یہِ ہسا گٔے صحیح عزادٲری۔ اَتھ کیٛاہ مےٚ عرض کوٚر، عزادٲری چھِ سارے عزادٲری، البتہ صحیح و غیر صحیح، تَتھ چھُ ملاک تہٕ معیار۔ امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان کہِ ییٚمۍ عزادٲری تھوٚو مکتب تشیع زِندٕ، أمۍ مرثی پرنن، أمۍ ودنن، یہِ دٔگۍ تُلنن، أمۍ تھوٚو مکتب عاشورہ زِندٕ۔ أمۍ ہیٚچھنٲے أسۍ اِنکار کرُن۔ مکتب عاشوران ہیٚچھنٲے أسۍ اِنکار کرُن۔ تہٕ عزادٲرین منٛز گژھِ یہِ اِنکار زِندٕ روزُن۔ اگر عزادٲری گٔے تہٕ اِنکار زِندٕ روٗد نہٕ کینٛہہ، زانُن گژھِ اَتھ عزادٲری منٛز چھُنہٕ روح کینٛہہ۔ حالانکہِ یہِ اِنکار چھُ مُختٔلِف طریٖقہٕ۔ اکھ اِنکار چھُ عقیٖدتی اِنکار۔ مثلاً، أسۍ چھِ کران لا الہ الا اللہ۔ أسۍ چھِ اِنکار کران سٲرسٕے خۄداے سٕنٛدِ وغٲر۔ أسۍ چھِ اِنکار کران مُنکِراتن۔ أسۍ چھِ اِنکار کران بُرٲیین۔ أسۍ چھِ اِنکار کران غٲر اِنسٲنی چیٖزن۔ أسۍ چھِ اِنکار کران غٲر اخلٲقی چیٖزن۔ أسۍ چھِ اِنکار کران تتھ ماحولس یُس اسہِ خۄدایس نِش دوٗر نِوان چھُ۔ أسۍ چھِ اِنکار کران تتھ نظامس یُس اسہِ خۄدایس نِش دوٗر نِوان چھُ۔ اگر سانہِ عزادٲری منٛز نۄم چیٖز، یہِ اِنکار زِندٕ روزِ، یہِ تھایہِ مکتبہ سید الشہداء محفوٗظ۔ اگر نہٕ یہِ اِنکار روٗد، یعنی أسۍ روٗدۍ پرٛٮ۪تھ أکِس آنکار کران۔ بعضی ٲسۍ امام حسینُن پیغام یِمن پسند اوس، بعضی ٲسۍ امام حسینُن انقلاب یِمن پسند اوس، مگر جرأتِ انکار اوسُکھ نہٕ کینٛہہ، تِمو ہیوٚک نہٕ انکار کٔرِتھ کینٛہہ۔ انکار تتھ زندگی یتھ زندگی نہٕ مقصدٕے آسہِ۔ انکار تتھ زندگی یۄس زندگی نہٕ کُنہِ مقصدس بکار لگہِ۔ انکار زندگی کرُن تمہِ ساتہٕ ییٚمہِ ساتہٕ سید الشہداء ونہِ، یہِ زندگی دِیِو مےٚ۔ تتھ زندگی انکار کرُن۔ یہِ انکار چھُ جرأت۔ عزادٲری چھِ جرأت دِوان اتھ انکار کرنس۔ عزادار چھُ سُہ یُس مطلوب ژھانڈان چھُ، موجودس انکار کران چھُ۔ یہِ چھُ عزادٲری ہُنٛد، یتھ أسۍ ونو، اصل مقصد۔ چونکہ امام حسین علیہ الصلوۃ والسلام ییٚلہِ کربلا کُن نیران چھُ یا مکہ کُن نیران چھُ تہٕ یہِ آغاز امہِ انقلابُک کران چھُ، تمہِ ساتہٕ چھِ تِم انکار کران۔ تِم چھِ انکار کران، انکار کٔرِتھ چھِ تِم نیران۔ تِم چھِ سوال کران کہِ خوب آغہٕ سانہِ، اسہِ ؤنۍتو انکار کتھ کوٚروٕ؟ دوٚپُکھ یتھ نٮ۪مازِ، یِمن روزن، یِمن طوافن، یِمن سارنٕے چیٖزن یُس یِہنٛدِس أچھن پٮ۪ٹھ پٔٹ ترٲیِتھ سُہ چیٖز چھُنہٕ ہاوان یا سُہ چیٖز وٕچھنُک توفیٖق چھُکھ نہٕ دِوان، یُس بوٚڑ بار انحراف چھُ۔ یِم چھِ أتھۍ منٛز پننِس اتھ نٮ۪مازِ، پننِس اتھ عبادتس منٛز، یِم چھِنہٕ وٕچھان بوٚڑ انحراف یُس یتھ دُنیاہس منٛز وجوٗدس منٛز آو، یِمن چھنہٕ سۄ پتہٕے، لہذا بہٕ چھُس اتھ سٲرسٕے انکار کران۔ امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان کہِ اسہِ پزِ انکار زندٕ تھاوُن۔ دوٚیِم چیٖز چھُ یہِ کہِ یِم تہِ عزادٲری کرن تہٕ یِم تہِ عزادار بنن، تِمن گژھِ پتہ آسُن کہِ بالآخرے امام حسین علیہ الصلوۃ والسلام کیازِ درٛاو، مقصد کیٛاہ اوسُس؟ آیا أمِس اوسا مقصد أسۍ گژھو أمِس وَدٕنۍ؟ آیا أمِس اوسا مقصد کہِ دُنیا گژھِ سوگوار گژھُن؟ أمِس اوسا مقصد کہِ گۄناہ گارن گژھِ شفا دیُن؟ أمِس اوسا مقصد، مثلاً، بہٕ واتہٕ پننِس اتھ مقامس، شہادت کِس مقامس؟ یہِ پتہ ٲسِتھ ییٚلہِ عزادار عزادٲری کرن، سۄ عزادٲری گژھِ آسٕنۍ تِمن مقصدن برابر، یِم مقصد سید الشہداہس ٲسۍ۔ نتہٕ اگر عزادارس ونو، ژٕ کیازِ چھُکھ ودان؟ تٔمۍ سُنٛد ونُن، امہِ ودنُک مقصد، سُہ آسہِ نہٕ برابر مقصد سید الشہداہس۔ یہِ عزادٲری چھِ عزادٲری، مگر نہ سۄ عزادٲری یۄس امام سجاد علیہ الصلوۃ والسلام فرماوان چھِ۔ یِمن گژھِ آسٕنۍ بالکل ہمسویی تٔتھۍ سۭتۍ۔ مثلاً، یِتھ کٔنۍ عرض کوٚرُم، امام چھِ فرماوان، مےٚ ہسا چھُ مقصد مدیٖنہٕ منٛز ہجرت کرنُک، مےٚ چھُ مقصد مکہ گژھنُک، مےٚ چھُ مقصد کربلا گژھنُک، بہٕ چھُس یژھان امر بالمعروف و نہی عن المنکر کرُن۔ یہِ چھُ مقصد سید الشہداء۔ أسۍ ہیٚکہِ نہٕ امام حسینس سۭتۍ گٔژھِتھ کینٛہہ۔ أسۍ ہیٚکہِ نہٕ تتھ انقلابس منٛز شریٖک امام حسینس گٔژھِتھ کینٛہہ۔ أسۍ ہیٚکہِ نہٕ میدانِ کربلاہس منٛز حٲضِر گٔژھِتھ کِہیٖنۍ۔ تمیُک مطلب گوٚو نہٕ یہِ کہِ اسہِ پٮ۪ٹھ ؤژھ ذمہٕ دٲری۔ أسۍ ونو، اے کاش، اگر أسۍ امام حسینس سۭتۍ آسہو، أسۍ تہِ کرہو تٔمِس سۭتۍ امر بالمعروف و نہی عن المنکر۔ وۄنۍ چوٗنٛکہِ زمانن ترٛٲو اَسہِ منٛز فٲصلہٕ، امام اوس اَکہِ زمانہٕ، أسۍ آیہِ بیٚیہِ زمانہٕ، نتیٖجتاً اَسہِ پٮ۪ٹھ چھُنہٕ وۄنۍ تہِ یہِ تِمن جنابن پٮ۪ٹھ وٲجِب اوس۔ علماء چھِ فرماوان، نہ، یہِ چھُنہٕ صحیح کینٛہہ، بلکہِ صحیح چھُ یہِ کہِ یۄس یہِ عزادٲری چھِ، یہِ گژھِ تی کرٕنۍ یہِ سید الشہداء یژھان اوس، یعنی امر بالمعروف و نہی عن المنکر۔ معروف یعنی پرٛٮ۪تھ کانٛہہ خوٗبی، پرٛٮ۪تھ کانٛہہ خوٗبی یۄس أکِس اِنسٲنی معاشرس خٲطرٕ ضروٗری چھےٚ، سۄ خوٗبی گژھِ یہِ عزادٲری پٲدٕ کرٕنۍ۔ اکھ طریٖقہٕ عزادٲری کرنُک۔ دوٚیِم، یہِ عزادٲری گژھِ پننِس پننِس علاقس منٛز تِم چیٖز کھٔلۍ چھِ۔ کانٛہہ وۄنۍ یی نہٕ، یہِ چھُ دوٗر واریاہ، یہِ چھُ دوٗر، یی نہٕ، یی نہٕ توتہِ، یی نہٕ، یی نہٕ۔ فٲیدٕ یی نہٕ۔ تُہۍ پٔرِو صلوات۔ بیٛاکھ صلوات۔ عرض اوسُس کران کہِ یُس یہِ عزادٲری چھِ، یہِ گژھِ مُطابق آسٕنۍ مقصدِ سید الشہداء۔ اگر امام حسین درٛاو امر بالمعروف کرنہِ، گمرٲہی ختم کرنہِ، یہِ عزادٲری تہِ گژھِ کرٕنۍ تی۔ اگر أمۍ عزادٲری گمرٲہی ختم کٔر نہٕ، اگر أمۍ عزادٲری جہالت ختم کٔر نہٕ، اگر أمۍ عزادٲری معرفت ہُررٲو نہٕ، زانُن گژھِ یہِ چھِ اکھ شکل عزادٲری ہٕنٛز۔ تہٕ یتھ امام سجاد علیہ السلام فرماوان چھُ، اگر اوٚش ترٛایہِ کانٛہہ، پتہٕ وسٮ۪س بُتھِ پیٚٹھۍ، پتہٕ بن یہِ گُزرِ بُتھِ پیٚٹھۍ، تٔمِس دی اجر خداوندِ متعال جنتس منٛز، نہ، سُہ میلہِ نہٕ یِمن عزادٲرین کینٛہہ۔ یُس عزادٲری ژھٔرٕے شکل آسہِ۔ عزادار ییٚلہِ عزادٲری کرنہِ نیرِ، سُہ گژھِ تی ونُن، یہِ سید الشہداء فرماوان چھُ۔ تٔمِس ییٚلہِ پرٛژھن، "ژٕ کوٚت درٛاکھ؟" دَپہِ، "ارید ان آمر بالمعروف و انہی عن المنکر۔" بہٕ درٛاس امر بالمعروف و نہی عن المنکر کرنہِ۔ کیٛازِ درٛاکھ؟ چوٗنٛکہِ انحراف چھِ گٔمٕتۍ، بہٕ درٛاس طلبِ اصلاح، اصلاح کرنہِ۔ تہٕ نۄم عزادٲری چھِ اصلاً بنٲومژٕے تَمے خٲطرٕ۔ تاکید، حتیٰ کہِ بعضی مجتہدین چھِ لیکھان یہِ کہِ یِتھ کٔنۍ تُہۍ امام حسینس عزادٲری چھِو کران، یا بعضی ائمن، سارنٕے ائمن چھِنہٕ أسۍ یِتھ کٔنۍ عزادٲری کران۔ مثلاً امام جواد علیہ السلام چھا گژھان یِتھ کٔنۍ عزادٲری؟ أسۍ روزوٕ مثلاً راتس ہُشارے، أسۍ کروٕ 10 دۄہن عزادٲری، أسۍ مناوو 40ہِم تٔمۍ سُنٛد؟ نہ۔ حتیٰ کہِ تۄہہِ منٛز آسہِ نہٕ اَڑٮ۪ن پتہٕے سُہ کر چھُ، شہادت کر چھُ۔ یِتھے یہِ چھُ بالکل فقط سید الشہداء، فقط امام حسین۔ یہِ عزادٲری ہُنٛد طریٖقہٕ، یہِ عزادٲری ہُنٛد، أسۍ اگر کٲنٛسہِ تہِ امام سُنٛد، کٲنٛسہِ تہِ امام سٕنٛز شہادتُک شب مناوو، سُہ شہادتُک شب، تمیُک درد، سُہ گژھِ اختتام ذِکرِ امام حسینس۔ تُہۍ وٕچھِو نہٕ کُنہِ جایہِ کانٛہہ نفر ترٛاوان، کانٛہہ وٲعظ، کانٛہہ ذٲکِر، فلٲنۍ امامس حظ چھُ آزٕ شہادت، أسۍ مناوو، پتہٕ ترٛایہِ سُہ تٔتی، سُہ کرِ نہٕ ذِکرِ سید الشہداء۔ اصلاً یہِ چھُنہٕ شیعن ہٕنٛدِس کلچرسٕے منٛز۔ شیعن ہٕنٛز فرہنگ، شیعن ہُنٛد ثقافت چھِ یہِ کہِ تُہۍ ییٚمۍ سٕنٛز تہِ عزادٲری کٔرِو، تُہۍ ییٚمۍ سُنٛد تہِ شب، ییٚمۍ سُنٛد تہِ شہادت تُہۍ منٲیِو، مگر ذِکرِ سید الشہداء چھِ ضروٗری۔ ییٚلہِ أسۍ رٮ۪وایتن منٛز وٕچھان چھِ، أسۍ چھِ تتھ منٛز تہِ وٕچھان، یۄس تاکید چھُ، سُہ چھُ عزاداری ابا عبداللہ الحسین۔ عزادٲری چھِ یُتُے یوت۔ تمام امام یِم تہِ امہِ پتہٕ آے، امام زین العابدین علیہ الصلوۃ والسلام تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف، سٲری بنے عزادار۔ ساروِیو کٔر عزادٲری۔ آ، اسہِ ہیٚچھنٲوٕکھ عزادٲری کیٛاہ گٔے کرٕنۍ۔ وۄنۍ چوٗنٛکہِ أسۍ چھِ کم فہم، کم معرفت، أسۍ چھِ رسمن زیادٕ، اتھ ونو أسۍ، ترجیح دِوان۔ رسم گژھِ اسہِ، اسہِ گژھِ صحیح طریٖقس منٛز رسم اجرا گژھُن۔ ہو، مگر یہِ اتھ منٛز کیٛاہ چھُ ونان، یہِ چھا پٔزۍ پٲٹھۍ مثلاً مقصدِ شہادت امام حسین ونان نا۔ مثلاً بہٕ دِمو تۄہہِ اکھ مثال، ییٚتہِ واتہِ ذٲکِر وٕنی، یہِ پرِ اکھ مرثی، أمِس زن ڈوٚل وزن، تُہۍ کیٛاہ کٔرِو؟ أڑۍ پٔرِوُس أنٛدٕرۍ کِنۍ، أڑۍ پٔرِوُس نیٚبٕرۍ کِنۍ۔ بہٕ وَنہٕ نہٕ، یہِ چھُنہٕ غلط کینٛہہ، خۄدا رٔچھِن دَپو نہ سا اگر وزن ڈوٚل تہٕ تی نہ، بالآخرہ مرثی چھُ طریٖقہٕ پَنُن پَرنَس۔ اگر یہِ تَمہِ طریٖقہٕ پَرنہٕ یی نہٕ، اَتھ چھُنہٕ، یہِ تَرِ نہٕ بیٚیِس فِکرِ۔ ضروٗری چھُ اگر کانٛہہ وزن ڈالہِ، تٔمِس چھُ وَنُن، "ژٕ کیٛازِ چھُکھ وزن؟" مگر یِتھ کٔنۍ شدت سان، ییٚمہِ شدت تہٕ تاکیٖدٕ سان أسۍ ظٲہری شکلہِ اَمچہِ وٕچھان چھِ، تِژھ شدت چھا اَسہِ اَمہِ کِس معرفتس کُن؟ تَتھ منٛز چھا ووٚتھمُت کانٛہہ کُنہِ دۄہ ذٲکرَس وَننہِ، "یہِ ژےٚ یہِ مِصرٕ پوٚرُتھ، یہِ کیٛاہ پوٚرُتھ ژےٚ؟ ژٕ وَن مےٚ، یہِ کیٛاہ مطلب گوٚو؟" ووٚتھمُت چھا کانٛہہ؟ زٕہٕنۍ نہٕ۔ نہ ؤتھِوٕے۔ نہ، ژاے جلدی جلدی گٔژھۍ نیرٕنۍ۔ یہِ کیٛاہ چھِ؟ یہِ چھِ سۄ عزادٲری یۄس نہٕ تغیٖر، تحول تہٕ تبدیٖلی ہیٚکہِ أنِتھ۔ کیٛازِ ہیٚکہِ نہٕ أنِتھ؟ چوٗنٛکہِ یہِ چھَنہٕ برابر مقصد سید الشہداہس کِہیٖنۍ۔ امام حسین چھُ دۄشوٕنی چیٖزن ہُنٛد خیال تھاوان، شکلہِ ہُنٛد تہِ تہٕ اَمہِ کہِ محتوہُک تہِ۔ سُہ چھُ جہاد بہتریٖن طریٖقس منٛز انجام دِوان۔ سُہ چھُ تِم تمام چیٖز کران یِم أکِس امامس ظٲہِرن پزن کرٕنۍ، مگر بٲطِن تہِ چھُس تھاوان تیُتھُے۔ علماء چھِ اَسہِ فرماوان، دَپان چھِ، اگر تۄہہِ عزادٲری کرٕنۍ چھو، تۄہہِ چھو بالکل ہو بہو سید الشہداء سٕنٛدۍ مقصد بیان کرٕنۍ۔ یا أسۍ وَنو یہِ کہِ أسۍ چھِ ییٚتنَس عزادار، مےٚ ما آسیو تۄہہِ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، أسۍ چھِ ییٚتنَس عزادار، ذِکِر چھِ کران سید الشہداء سُنٛد۔ سید الشہداہس تہٕ اَسہِ کیٛاہ چھُ پانہٕ ؤنۍ رِشتہٕ؟ اِمامتُک۔ سید الشہداء چھُ اَسہِ اِمام۔ اِمام یہِ وَنہِ، تہِ چھُ حُجت۔ ٹھیٖک۔ اِمام یہِ کَرِ، تہِ چھُ حُجت۔ اِمام یَتھ پٮ۪ٹھ ژھۄپہٕ کَرِ، سۄ تہِ چھُ حُجت۔ قولِ امام، فعلِ امام، تقریٖرِ امام، یِم چھِ ترٛٮ۪شوَے اَسہِ پٮ۪ٹھ حُجت۔ گوٚو اَمیُک مطلب، یہِ کینٛہہ سید الشہداء علیہ الصلوۃ والسلام محرمس منٛز یا خصوٗصاً 10مہِ محرم سرزمیٖنِ کربلاہس پٮ۪ٹھ کران چھُ، یہِ چھُ سانہِ خٲطرٕ حُجت۔ أسۍ ہٮ۪کو نہٕ اَتھ پھِرِتھ۔ آ، فرق چھِ یِژٕے یٲژ، یہِ اَسہِ نِش ووت، تہِ گژھِ آسُن صحیح۔ ییٚمہِ ساتہٕ اَسہِ نِش ووت، یہِ ہسا چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، یہِ چھُ صحیح، یہِ ہسا چھُ امام حسین علیہ الصلوۃ والسلام انجام دِوان، یہِ چھُ صحیح۔ یِمو ہسا کٔر یہِ کٲم، امام علیہ السلامن ہسا کٔر تَتھ پٮ۪ٹھ ژھۄپہٕ۔ یہِ اگر اَسہِ نِش صحیح ووت، یہِ چھُ اَسہِ حُجت۔ امام درٛاو امر بالمعروف کرنہِ، یہِ چھُ حُجت اَسہِ پٮ۪ٹھ۔ اَسہِ چھُ امر بالمعروف کرُن۔ وۄنۍ وَنو أسۍ کہِ یزید چھُنہٕ، عمر سعد چھُنہٕ، شمر چھُنہٕ، سُہ ماحول چھُنہٕ، لہذا امر بالمعروف نہی عن المنکر چھُ اَسہِ پٮ۪ٹھ سٲقِط۔ ائمہٕ چھِ یِوان پتہٕ، تِم چھِ نۄمن مجلسن عزادارین دِوان یِہوٚے شکل۔ تِم وَنان، نہ، تۄہہِ مۄکلیو نہٕ، بلکہِ تۄہہِ چھُ سۄے کٲم کرٕنۍ یۄس سید الشہداء کران، بعنوانِ عزادار۔ أسۍ ہٮ۪کو نہٕ در رکابِ سید الشہداء شمشیر وٲیِتھ کِہیٖنۍ، مگر بعنوانِ عزادار کرُن کیٛاہ چھُ اَسہِ؟ کانٛہہ چھُ ٹیٖچر لگان، أمِس چھُ لگان پٮ۪ٹھٕ کنہِ، أمِس دَپان، یہِ کیٛاہ سا بنیو؟ یہِ ہسا بنیو اُستاد۔ ٹھیٖک، وۄنۍ کیٛاہ چھُ أمِس کرُن؟ اُستاد کیٛاہ چھُ کران؟ پرناوان۔ ٹایٹل چھُ أمِس کامہِ حساب۔ أسۍ چھِ عزادار، اَسہِ کیٛاہ چھُ کرُن؟ عزادٲری۔ ناو تھووُکھ اَسہِ عزادار، یہِ تھووُکھ سانہِ کامہِ سۭتۍ۔ أسۍ چھِ کران عزادٲری۔ عزادٲری کُس وَنہِ اَسہِ کِتھ کٔنۍ چھِ کرٕنۍ؟ یا گژھِ کانٛہہ اَسہِ آسُن یُس اَسہِ وَنہِ، یا چھُ اَسہِ پانَے کوٚڑمُت۔ نہ، أسۍ ییٚلہِ وٕچھان چھِ، اَسہِ چھُکھ ووٚنمُت کِتھ کٔنۍ چھِ کَرُن، اَسہِ چھُکھ ووٚنمُت عزادٲری کیٛازِ چھِ کَرٕنۍ۔ یِمو ووٚن، یِمو اَسہِ ہوو، عقل چھِ وَنان، خوب تِمن نِش رٔٹِو، کیٛازِ چھِ عزادٲری؟ تِم چھِ وَنان، تۄہہِ چھو عزادٲری کَرٕنۍ، تُہُنٛد سماج گژھِ پرٛٮ۪تھ کُنہِ بُرٲیی نِش پاک گژھُن۔ تَتھ چھِ وَنان عزادٲری۔ یعنی یَتھ اِمام بارَس منٛز چھُو تُہۍ بِہِتھ، یہِ چھُ مدرسہٕ اَکھ۔ ییٚتہِ چھُو تُہۍ سبق ہیٚچھان۔ ییٚمہِ اِمام بار نیٖرِو نٮ۪بر، اَمہِ پَتہٕ چھِ اَتھ سبقَس پٮ۪ٹھ عمل کَرٕنۍ۔ نیٚبرٕ کَنہِ تہِ بِہِو تُہۍ یی کَرنہِ، وۄنۍ یہِ تُہۍ أنٛدرٕ کَنہِ چھِو کَران، یہِ چھُنہٕ کانٛہہ فٲیدَے۔ ٹھیٖک؟ اگر اَسہِ اخلٲقی لحاظہٕ گِراوٹ چھِ، عزادار گژھِ یہِ گِراوٹ اخلٲقی ٹھیٖک کَرُن۔ اگر اَسہِ عقیٖدتی لحاظ کانٛہہ کمزوری چھِ، عزادار گژھِ یہِ عقیٖدتی لحاظ یہِ کمزوری سٲنۍ ٹھیٖک کرُن۔ چوٗنٛکہِ منکراتو منٛز چھُ، بہٕ چھُس موحد، بہٕ چھُس توحیٖد مانان، میون توحیٖد آسہِ نہٕ صحیح کِہیٖنۍ، بہٕ کۄس عزادٲری کرٕ؟ امام حسین چھُ یِمے چیٖز سُدھارنہِ نیران کربلا۔ وۄنۍ ییٚلہِ عزادارٕے ہیٚکہِ نہٕ یہِ کٔرِتھ، یہِ کُس عزادار چھُ؟ یہِ چھُ أمِس فرض، یہِ چھُ أمِس ڈیوٹی۔ یہِ چھُنہٕ کانٛہہ کتھ دپو نہ سا ہے، ولہٕ کرو یا نہ کرو ہِشی کتھا۔ نہ۔ امام حسین علیہ الصلوۃ والسلام درٛاو دُنیاہس سنوارنہِ، شیرنہِ، یُس بگڑیومُت اوس۔ یہِ عمل تھٲوٕکھ پتہٕ تٔمِس پتہٕ یُس نسل آو، تٔمِس پتہٕ یِم آے، یِمو ووٚن، أسۍ ہسا پکناوو مکتب امام حسین۔ تِمن تھووُکھ ناو عزادار۔ یِم ہسا چھِ عزادار، یِم یہِ کٲم رٹان چھِ۔ واریاہ چھِ تِم، یِم زانن امام حسینس، مگر عزادار چھِنہٕ کینٛہہ، تِم چھِنہٕ عزادٲری کران۔ تِم چھِ دَپان، أسۍ زانو، اَسہِ چھُ پوٚرمُت امام حسینن کیٛاہ کوٚر، امام حسینن انقلاب چھُ پوٚرمُت، مگر محرم یی نا، تِم وٕچھوکھ تُہۍ پَنٕنۍ کٲم کران۔ دٔہِم محرم یی، تِم وٕچھوکھ تُہۍ پَنٕنۍ کٲم کران۔ مگر اگر تُہۍ تِمن پرٛژھِو تُہۍ امام حسین کُس گوٚو، تِم وَننو اَصٕل پٲٹھۍ، بہتریٖن پٲٹھۍ وَننو۔ تِم چھِ زانان سید الشہداہس، تَتھ چھُنہٕ شک، مگر تِمو چھَنہٕ ذِمہٕ دٲری رٔٹمٕژ امام حسینٕنۍ کینٛہہ۔ أسۍ یِم عزادار چھِ، اَسہِ چھِ ذِمہٕ دٲری رٔٹمٕژ۔ چونکہ أسۍ یۄس عزادٲری چھِ کران، سۄ چھِ سۄے یُس مقصدِ سید الشہداء اوس۔ أسۍ چھِ ذِمہٕ دٲری منٛز پھسیمٕتۍ۔ آ، وۄنۍ وَنہِ کانٛہہ، دَپہِ، نہ حظ، بہٕ چھُس نہٕ اَتھ سۭتۍ کینٛہہ، سُہ گوٚو بیٛاکھ کَتھ۔ أسۍ چھِ کٲفی، اَسہِ اگر امام بارٕ بحال روزان، اَسہِ اگر مرثی بحال روزان، پَتہٕ نیٚبٕرۍ کِنۍ کیٛاہ گژھِ، اَسہِ چھُنہٕ اَتھ سۭتۍ کانٛہہ واسطہٕ کینٛہہ۔ خوب، ائمن ہٕنٛدٮ۪ن تناظرس منٛز چھُنہٕ سُہ عزادار کینٛہہ، بلکہِ اکھ شکلا اکھ چھَن رٔٹمٕژ، چوٗنٛکہِ أکِس ماحولس منٛز چھُ آمُت ہٮ۪نہٕ، تتھ ماحولس منٛز چھِ سٲری عزادٲری کران، یہِ تہِ چھُ عزادٲری کران۔ مکتب سید الشہداء چھُنہٕ یہِ کہِ أسۍ گژھو کربلا، پتہٕ پیٚیہِ تتہِ اَسہِ یاد سید الشہداء۔ آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ، خدا کٔرِن تِمن درجات عٲلی، تِم ٲسۍ فرماوان، ییٚلہِ تُہۍ نیران چھِو امام بارن کُن، یہِ امام بار چھُ میدانِ کربلا۔ تُہۍ ییٚلہِ بِہِتھ چھِو، تُہۍ کَتہِ چھِو بِہِتھ؟ سرزمیٖنِ کربلاہَس منٛز۔ گوٚو، کربلاہَس منٛز کیٛاہ چھُو کَرُن؟ تُہۍ ییٚلہِ محرمَس منٛز یِوان چھِو، تُہۍ ییٚلہِ عاشوراہَس منٛز یِوان چھِو، تۄہہِ چھُو تی کَرُن یہِ سید الشہداء تَتہِ کَران چھُ۔ آ، شکل چھِ بدل، شکل چھِ بدل۔ امام حسین چھُ اَکہِ طریٖقہٕ یہِ کٲم کَران، تۄہہِ چھو بیٚیہِ طریٖقہٕ یہِ کٲم کَران۔ مگر کٲم چھےٚ کَرٕنۍ سۄے۔ اَمیُک مطلب گوٚو، اگر أسۍ عزادار سٲری چھِ تہٕ نعوذ باللہ، نعوذ باللہ، اَسہِ منٛز مُنکِرات چھِ، یہِ عزادٲری چھَنہٕ تَتھ ڈایریکشن منٛز گژھان، یَتھ ڈایریکشن منٛز یہِ گژھٕنۍ گٔژھ۔ ذِمہٕ وار کَم چھِ؟ أسۍ سٲری۔ شیرٕنۍ کَمَن چھِ؟ اَسہِ سارنٕے۔ الزام کٔمِس دِمو؟ کٲنٛسے نہٕ، پنٛنِس پانَس۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ تہِ یہِ الزام دِتھ کہِ نہ سا أسۍ کٔرۍ یِم عزادار کٔرۍ ییٚمۍ خراب، ییٚمۍ خراب، ییٚمۍ خراب۔ نہ، أسۍ چھِ پانہٕ۔ امام حسین درٛاو کربلا، کٔژ ٲسِس؟ دُنیا اوسا 72 نفر؟ آز اگر امام حسین آسہِ، کٔژ نیرن؟ تِمے 72۔ تیُتھ تَمہِ زیادٕ نیرِ نہٕ۔ کیٛازِ؟ بالآخرہ تِم تہِ ٲسۍ زانان لا الہ، تِم تہِ ٲسۍ زانان پیغمبر سُنٛد فرزند چھُ سیدو، تِم ٲسۍ یہِ سورُے زانان۔ تِمن ٲسۍ تِم حدیث تہِ پتہ یِم نہٕ اَسہِ چھی۔ تِمن اوس یہِ سورُے پتہ۔ اما درٛاے نہٕ۔ کیٛازِ؟ تِم ٲسۍ منکراتو ؤلمٕتۍ۔ تِمن ٲسۍ نہٕ معروفات اَتھِ یِوان۔ تِم ٲسۍ غٲر ذِمہٕ دار بنیمٕتۍ۔ تِمو ووٚن، وۄنۍ کیٛاہ چھُ؟ اگر کانٛہہ پادشاہ بنیو، اگر کانٛہہ نظام بنیو، اگر محلس منٛز غلط کران چھُ کانٛہہ، اگر رشتہٕ دٲری منٛز غلط کران چھُ کانٛہہ، وۄنۍ چھا اَسے کھوٚتمُت سارنٕے؟ گوٚو تہٕ گوٚو، گٔژھتن پانہٕ۔ پرٛٮ۪تھ أکِس چھُ پنُن پنُن دُنیا، پرٛٮ۪تھ أکِس چھُ پنُن پنُن ٲخرت۔ سنبھٲلتن سُے۔ یِم وۄنۍ ذِمہٕ دار ٲسۍ، تِم درٛاے کٔژ تام نفرٕے۔ حتیٰ کہِ مُصیٖبت چھُ یہِ کہِ یِم تَمہِ ساتہٕ بٔڑۍ نفر ٲسۍ، بٔڑۍ پٔرمٕتۍ لیکھمٕتۍ سکالر، انٹلیکچوئلز ٲسۍ، تِم تہِ بیٖٹھۍ گرن منٛز۔ اکھ عام انسان، ان پڑھ اکھ، زمیٖندار اکھ، غلام اکھ، سُہ آو سید الشہداء سۭتۍ۔ تٔمِس توٚر فِکرِ اصل پٲٹھۍ مےٚ کیٛاہ دٔلیٖل، تٔمِس توٚر فِکرِ اصل پٲٹھۍ مےٚ کۄس ذِمہٕ دٲری۔ یِم پٔرمٕتۍ لیکھمٕتۍ ٲسۍ، تِم بیٖٹھۍ کِتابن ہٕنٛدِس أتھۍ ورق گردٲنی منٛز۔ یِمو قرآن پوٚرمُت اوس، یِمو حدیث بوٗزمٕتۍ ٲسۍ، تِم روٗدۍ تٔتھۍ سۭتۍ، تِم وٲتی نہٕ مٲدانس تام۔ مُسلمان چھِ تِم تہِ، مومِن چھِ تِم تہِ، زانن وٲلۍ چھِ تِم تہِ۔ زٲنِتھ زانُن چھُ واریاہ سہل۔ تُہۍ بیٖٹھِو ییٚتنَس، تۄہہِ یورٕ عٲلِم کانٛہہ، تۄہہِ یورٕ فٲضِل کانٛہہ، سُہ وَنیو تۄہہِ، تُہۍ رٔٹِو یہِ، زونُو تۄہہِ۔ مگر زٲنِتھ عمل کَرٕنۍ چھِ، یہِ چھُ واریاہ مُشکِل۔ عزادٲری چھِ اصلی انسٹیٹیوشن تھوٚومُت اَمہِ خٲطرٕ کہِ ییٚتہِ گٔژھ گژھٕنۍ تِم انسان تربیت یِم وقتس پٮ۪ٹھ عمل انجام دِن۔ یِم نہٕ جنگہٕ وِزِ دپان، "اسہِ چھِ نماز پرٕنۍ۔" ہو، یِم نہٕ کانٛہہ تیُتھ بہانہ، مطلب، بہانہ انن تِم تِتھۍ کینٛہہ کہِ دپو غٲر شرعی بہانہ انن نہ۔ أکِس پرُژھ أکۍ، دوٚپنس، "ژٕ کیازِ گوکھ نہٕ حسینس سۭتۍ؟ ژےٚ کیٛاہ دٔلیٖل ٲس؟" زانہن نہ۔ دوٚپُس، "اصٕل پٲٹھۍ، بہتریٖن پٲٹھۍ۔ مےٚ چھُ یہِ تہِ پتہ کہِ پیغمبر کِتھ کٔنۍ اوس أمِس شُرِس رٹان، کِتھ کٔنۍ اوسُس لول بران، یہِ چھُ مےٚ سٲرٕے پتہ۔ بس تَمہِ پتہٕ یوٗت کال گوٚے ژےٚ وۄنۍ وٲنٛسہِ، یہِ تہِ وٕچھتھن، ژےٚ باسے أمِس منٛز کینٛہہ فرق کینٛہہ؟" دوٚپُس، "نہ، یُتھ ہیوٗ بہتریٖن اِنسان کوٚر۔" دوٚپُس، "تیٚلہِ کیٛازِ درٛاکھ نہٕ؟" دوٚپُس، "ہے، وۄنۍ گٔے مےٚ وٲنٛس، وۄنۍ چھُس بہٕ ٲخری پڑاوس زندگی منٛز آمُت، تہٕ بہٕ چھُس یژھان وۄنۍ یِم دۄہ، یِم ژٕہۍ کڑٕ بہٕ وۄنۍ عبادتِ خۄدایَس منٛز، نٮ۪ماز پَرٕ، قرآن پَرٕ، خانہ کعبَس طواف کَرٕ۔ وۄنۍ چھَم نہٕ پَتہ ؤری چھُما، 2 ؤری چھِما، 3 ؤری چھِما، 10 ؤری چھِما، تہٕ بہٕ چھُس یَژھان پَنُن ٲخرت بجا کَرُن۔" أمِس اِنسانَس کیٛاہ ؤنِو تُہۍ؟ امام حسین چھُ دپان، تُہۍ یِیِو مےٚ سۭتۍ، تُہۍ گٔژھِو مارٕ۔ مگر یُس زِندٕ روزِ، تٔمِس چھُنہٕ پتہٕ دُنیا کِہیٖنۍ۔ یعنی یُس مےٚ سۭتۍ یی، تٔمِس چھُ بجا گژھان دُنیا تہِ تہٕ ٲخرت تہِ۔ یِمو یہِ ووٚن، أسۍ پرو نٮ۪ماز، أسۍ پھِرو تسبیح، أسۍ کرو یہِ، أسۍ کرو ہُہ، تِمن ہُنٛد ناو چھُ پٮ۪وان اَسہِ کِتابن منٛز وٕنکیٚس ژھانٛڈُن۔ تِمن ہُنٛد ناو چھِ أسۍ بڑٕ مُشکِلی سان ژھانٛڈان۔ پتہٕ چھِ پٮ۪وان تِمن لِفافہٕ لاگٕنۍ، پتہٕ چھِ پٮ۪وان تِمن مُختٔلِف رنٛگ کرٕنۍ، تاکہِ تِم گٔژھۍ بچِنۍ۔ مگر ہُم یِم ہور گٔے، نہ چھُ تِمن، تِمن چھُ ناوٕے یوت ونُن کٲفی چھُ۔ نہ چھُ کانٛہہ ژھانٛڈان یہِ کمہِ خاندانُک اوس، نہ چھُ کانٛہہ ژھانٛڈان یہِ کمہِ یونیورسٹی ہُنٛد اوس، نہ چھُ کانٛہہ ژھانٛڈان یہِ کمہِ صحابن ہٕنٛزِ کمہِ کیٹگری ہُنٛد اوس۔ یُتُے یوت یہِ چھُ شہدائے کربلاہن منٛز، یہِ چھُ کٲفی۔ کیازِ یِمو کٔر وقتس پٮ۪ٹھ سۄ عمل یۄس یِمن کرٕنۍ ٲس۔ یِمو ترٛوو سورُے، درٛاے، اِنکار کوٚرُکھ، ؤتھۍ تہٕ درٛاے۔ یِمو کوٚر تتھ پٮ۪ٹھ لبیک، یہِ تِہنٛدۍ اِمامن تمہِ ساتہٕ ووٚن، تہٕ اصل پٲٹھۍ وٲجِکھ نکھ، اصل پٲٹھۍ وٲجِکھ نکھ۔ آز تہِ چھِ سۄے ضروٗرت، آز تہِ چھِ سۄے ضروٗرت، مگر کتھٕ کرن وٲلۍ چھِ واریاہ، عمل کرن وٲلۍ چھِ کم۔ بعد از شہادت سید الشہداء اکھ ماحول بنیو، لُکو ہیٚچ نہٕ عمل کٔرِتھ کینٛہہ، لُکو ہیٚکۍ نہٕ عمل کٔرِتھ کینٛہہ۔ حکوٗمتن کوٚر ظُلم، یِم تہِ امہِ مکتبٕکۍ ٲسۍ، تِمن ٲسۍ چُن چُنِتھ رٹان، ماران، یِم تہِ فعال ٲسۍ، عمل کرن وٲلۍ ٲسۍ، تِمن ٲسۍ ژٔلراوان۔ لُکو دوٚپ، أسۍ بچاوو فی الحال جان۔ ماحول بنیو تیُتھ کہِ اکہِ لٹہِ باسیو کہِ یہِ مکتب سید الشہداء گژھِ دفن کربلاہسٕے منٛز، امیُک تبلیغ گژھِ نہٕ کِہیٖنۍ۔ وٕنکیٚس چھُ امام زین العابدین، وٕنکیٚس چھُ جناب زینب کبریٰ سلام اللہ علیہا، یِم کرن، امہِ پتہٕ کُس کرِ؟ یِمو دیُت اکھ نسخہ، عزاداری سید الشہداء۔ سۭتۍ دیُت اَسہِ یُتُے کہِ یُس یُس عزادٲری کرِ، سُہ گژھِ برابر تِتھَے کٔنۍ کرُن۔ تٔمۍ سٕنٛدِ عزادٲری گژھِ سُے اثر آسُن، تٔمۍ سٕنٛدِ عزادٲری گژھِ سُے مقصد آسُن، یُس مقصد سید الشہداء آسُن۔ امر بالمعروف، نہی عن المنکر۔ یہِ تُہۍ فردی، یعنی اکھ پرسنل زندگی، تمہِ پٮ۪ٹھ کٔرِو شروع، اکہِ گرٕ پٮ۪ٹھ کٔرِو شروع، أکِس محلس کٔرِو شروع، پتہٕ أکِس علاقس کٔرِو، تُہۍ وٕچھِو یہِ کوٗتاہ چھُ پھٔہلان۔ اسہِ چھِ مُختٔلِف مُشکِلات وٕنکیٚس۔ یہِ چھُ اسہِ پتہ سارنٕے کہِ أسۍ ییٚلہِ یتھ دُنیاہس منٛز أنِکھ، ییٚلہِ سون وجوٗد بنووُکھ، ییٚلہِ انسان بنووُکھ، اسہِ بنیو تمے ساتہٕ دُشمن اکھ۔ تٔمِس چھِ أسۍ ونان ابلیس۔ تٔمۍ ووٚن خۄدایس، دوٚپنس، "یہِ ژےٚ یہِ بنووتھن یہِ دُردانہٕ، یہِ ٹوٹھ پنُن مخلوق، یہِ ترٛاون نہٕ بہٕ کینٛہہ، بہٕ ژھٕنن یہِ گُمراہ کٔرِتھ۔ کُنہِ تہِ حالتس منٛز ژھٕنن بہٕ گُمراہ کٔرِتھ۔" خۄدایَن دیُتُس یورٕ بیٛاکھ اکھ چیلنج، دوٚپنس، "نہ، ژٕ ہٮ۪کہٕ یہِ گُمراہ کٔرِتھ، تَتھ چھُنہٕ، مگر سٲری نہٕ، بہٕ تھاوَکھ تِم نفر اَتھ منٛز یِم نہٕ گُمراہ گژھن۔ اکھ، یِم گُمراہن گُمرٲہی نِش واپس اَنن۔" قۄدرتی کتھا چھِ، یُس اکھ گُمراہ گژھِ نہٕ، سُہ وَنہِ بیٚیِس، "ژٕ تہِ مہٕ گژھ گُمراہ۔" ٹھیٖک، یہِ چھُ اَسہِ پتہ۔ مُنکِرات سانٮ۪ن سماجن منٛز، سانٮ۪ن زندگین منٛز، سٲنِس عبادتس، سٲنِس عقیٖدتس، سانہِ عزادٲری، سانہِ زندگی منٛز یِن، چوٗنٛکہِ ہورٕ چھُ ابلیس کٲم کران۔ وۄنۍ عزادارن کیٛاہ چھُ کرُن، ذِمہٕ دارن کیٛاہ چھُ کرُن؟ تِمن چھُ پنُن ماحول ابلیس تہٕ شیطٲنیت نِش تھاوُن دوٗر۔ یہِ شیطٲنیت چھِ سارنٕے پتہ، رحمٲنیت چھِ سارنٕے پتہ۔ وۄنۍ یِمن یہِ حوالہٕ کوٚرُکھ، تُہۍ کٔرِو، تہٕ یِمن یہِ انسٹیٹیوشن دِتُکھ، تِمن چھِ ونان عزادار سیدو۔ وۄنۍ گٔژھِو گامن پننٮ۪ن، محلن پننٮ۪ن، گرن پننٮ۪ن، علاقن پننٮ۪ن، پتہٕ وٕچھِو أسۍ کۭتیاہ کامیاب گٔمٕتۍ چھِ۔ آیا یہِ سٲنۍ عزادٲری چھا اتھ تناظرس منٛز کِنہٕ نہ؟ ترٛیٚیِم چیٖز، اتھ منٛز گژھِ جذبات تہِ آسٕنۍ، جذبات تہِ گژھن آسٕنۍ۔ ییٚمہِ ساتہٕ أسۍ دردِ سید الشہداء ونو، ییٚمہِ ساتہٕ أسۍ مظلومیت سید الشہداء تہٕ اہل بیت اطہار ونو، یہِ گژھِ اتھ منٛز جذبات گژھن۔ مگر یِمن جذباتن گژھِ پٔتۍ کِنۍ کانٛہہ منطق تہِ آسُن، کانٛہہ لاجِک تہِ گژھٮ۪کھ آسُن۔ امہِ خٲطرٕ کرٕ بہٕ، مثلاً، مےٚ ہسا گٔژھ مجلس منٛز ودٕنۍ، بہٕ ونہٕ تیُتھ چیٖز یُس نہٕ رلٲنی آسہِ سیرت سید الشہداء۔ ممکن چھُ اتھ پٮ۪ٹھ گژھن جذبات وۄتھن، اتھ پٮ۪ٹھ ودن، جزا فزا گژھِ، مگر یہِ آسہِ نہٕ رلٲنی کُنہِ جایہِ۔ یہِ آسہِ تِژھ کتھا اکھ، سید الشہداء سٕنٛز شخصیت نِش آسہِ میٖل ہا دوٗر۔ ہو، نتیٖجہٕ کیٛاہ گژھِ؟ یِم سنن، تِمن راون جذبات تہِ تہٕ منطق۔ کیٛازِ تِم وٕچھن کہِ یہِ چھُنہٕ رلٲنی تِتھ کٔنۍ۔ یہِ چھُنہٕ رلٲنی، اَکہِ طرفہٕ چھُ عزت، اَکہِ طرفہٕ چھُ کرامت، بیٚیہِ طرفہٕ چھِ ذلت۔ یہِ ذلت رلاوو أسۍ سید الشہداء سۭتۍ، یہِ رلہِ نہٕ کِہیٖنۍ۔ اَمہِ خٲطرٕ امام حسین مجلسن منٛز گژھِ آسُن عطوفت، محبت، جذبات، مگر سۭتۍ گژھِ آسٕنۍ منطق۔ یِم ترٛےٚ چیٖز چھِ مُہِم۔ اکھ صحیح عزادٲری، سۄ شکل عزادٲری ہٕنٛز یۄس أسۍ مکتبہ اہل بیت ونان چھُ۔ دوٚیِم عزادٲری گژھِ آسٕنۍ مطابق با مقصد تہٕ مقاصد سید الشہداء۔ ترٛیٚیِم، جذبات تہِ گژھنس آسٕنۍ، مگر تِمن جذباتن گژھِ پٔتۍ کِنۍ لاجِک ضروٗری آسٕنۍ۔ أتی ٲسۍ تُہنٛدی یِم لۄکٕٹۍ بچہِ، تُہنٛدی ٲسۍ مےٚ وٕنی سوال کران۔ اسہِ حظ چھِ سکوٗلن منٛز سوال گژھان۔ کتھ پٮ۪ٹھ؟ عزادٲری پٮ۪ٹھ۔ گژھنکھ، ضروٗری گژھنکھ۔ یِم حظ چھِ ونان، تُہۍ کیٛاہ چھِو یِم کران؟ مثلاً، یِمو کوٚر سوال، شبیہ ہسا چھُ۔ علمہِ ہُنٛد چھُ کلیئر گوٚمُت، چوٗنٛکہِ علم چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس پٮ۪ٹھ، تہٕ یہِ چھُ شاید یِمن کلیئر گوٚمُت، شبیہ حظ چھُ یا باقٕے باقٕے چیٖز چھِ۔ اَسہِ چھُ ظٲہِرن باسان، أسۍ چھِ پننِس علاقس منٛز کران، بیٛاکھ چھُنہٕ یہِ وٕچھان کِہیٖنۍ، مگر یِمن چھُ سوال گژھان، خب، اگر یہِ عزادٲری یِہٕنٛز غٲر منطقی آسہِ، اَتھ آسہِ نہٕ لاجِکٕے پتہٕ، یِم کیٛاہ جواب دِن؟ یِمن چھُ سرنڈر کرُن۔ یُتھُے یِمو سرنڈر کوٚر، یِم کھٔتۍ اکھ قدم پتھ، یِم یِن نہٕ عزادٲری منٛز کِہیٖنۍ۔ کیٛازِ عزادٲری چھِ، یہِ چھِ غٲر منطقی، اَتھ منٛز چھِ تِم چیٖز گژھان، یِم نہٕ سٲنِس یَتھ ذہنَس منٛز یِوان۔ پَتہٕ وَنو أسۍ یِمَن، نہ، یہِ چھِ عزادٲری، ضروٗری چھُنہٕ یہِ گژھِ ذہنَس منٛز، مگر ائمہ اطہار چھِ وَنان، نہ، یہِ گژھِ یِنۍ۔ ییٚلہِ تُہۍ ؤدِو، تۄہہِ گژھِ وَدنَس لاجِک آسُن۔ ییٚلہِ تُہۍ جزا فزا کٔرِو، تۄہہِ گژھِ جزا فزاہَس لاجِک آسٕنۍ۔ کانٛہہ نتہٕ کانٛہہ چیٖز گژھِ آسُن، ییٚمہِ سۭتۍ تُہۍ یہِ کران چھِو۔ یِم أسۍ علامات بناوان چھِ عزادٲری منٛز، یِم تہِ أسۍ وَنان، یہِ آسیو تۄہہِ تہِ وٕچھمُت، ہِندُستانَس منٛز گوٚو پَرسُہ پٮ۪ٹھ اکھ نوٚو اکھ چیٖزا گوٚو، تَتہِ بَنٲیِکھ پُتلہٕ وۄنۍ۔ گۄڈٕ بَنایَکھ آستان، چوٗنٛکہِ تِمَن چھُ کلچر، تِم چھِ سُہ، یِتھ کٔنۍ أسۍ ییٚتہِ شبیہ بَناوان چھِ، أسۍ چھِ یا توبوٗد بَناوان یا بَناوان سُہ شبیہ، یِتھ کٔنۍ وۄنۍ أسۍ سجاوان چھِ۔ تِمو ووٚن نہٕ، تِمو بَنٲے یِتھ کٔنۍ تِم تھٲوۍ تِم 20 پوہر، 30 پوہر۔ ٹھیٖک۔ خب، یِم 20 پوہر، 30 پوہر چھِ بَنٲومٕتۍ، مثلاً، اَڑٮ۪ن چھُ کَڑُن 7مہِ محرم، اَڑٮ۪ن چھُ کَڑُن 8مہِ محرم، اَڑٮ۪ن چھُ کَڑُن 10مہِ، وۄنۍ کوٚت کَرنَکھ؟ ہِندُستانُک اَکھ کلچر چھُ، یہِ کٲم چھِ ہیٚنٛدۍ کَران۔ تِم چھِ کَڑان گنیش سُنٛد موٗرتی، تِم چھِ مُختٔلِف، پَتہٕ چھِ تِم تُلان، چھَکان چھِ تِم آبَس منٛز۔ مُسلمانَن تہِ آو نہٕ، شیعن تہِ آو نہٕ اَمہِ وغٲر اَتھِ۔ یِمو تُلۍ تہٕ تِمو تہِ لَگٲے یِم، اَڑیو لَگٲے میٚژِ تَل، اَڑیو لَگٲے مثلاً آبَس منٛز۔ اَمہِ پَتہٕ گوٚو نوٚو چیٖز شروٗع کہِ پَتہٕ دِژ یِمو شکل اَتھ۔ مثلاً، اَسہِ چھُ ہِندوٗ مذہبَس منٛز، تِم چھِ شکل بَناوان پنٛنٮ۪ن بھگوانَن۔ پَتہٕ چھِ تِمَن سوارٮ۪ن پٮ۪ٹھ کھالان۔ پَتہٕ چھِ آسان جلوٗس، تِمَن چھِ آسان شکل۔ شیعو دوٚپ، أسۍ کیٛازِ روزو پَتھ؟ اَکھ قدم کیٛازِ روزو؟ تِمو تہِ ژھٕنہٕ شکلہٕ بَنٲوِتھ۔ مثلاً، یہِ ہسا گٔے جناب زینب کُبریٰ، یہِ ہسا چھِ تٔمۍ سٕنٛز شکل۔ یہِ ہسا گوٚو جناب علی اکبر، مثلاً۔ کینٛژٕ شکلہٕ بنایَکھ آز، پٔتۍ پَرُس بنایَکھ جناب زینبٕے یٲژ۔ آز چھِ وۄنۍ برونٛٹھ کُن پٔکۍمٕتۍ۔ خب، وۄنۍ کیٛاہ کرن یِمن؟ یہِ عزادٲری یۄس چھِ، ییٚلہِ سون بچہِ پگاہ سکوٗل گژھِ، یہِ کھٔژ کلپ، یہِ چھِ فیس بُکس پٮ۪ٹھ، یہِ چھُ سوشل میٖڈیاہس پٮ۪ٹھ، اَتہِ چھِ ہُم دٔگۍ دِوان، یا حسین، یا حسین کران۔ اَتہِ توٚر فِکرِ، یہِ چھُنہٕ سُنی برادری ہُنٛد، بیٚیہِ یہِ تہِ توٚر فِکرِ ہُنٛد تہِ چھُنہٕ، یہِ چھُ شیٖوٕے منٛز۔ أمِس سٲنِس بچس پرٛژھن، سٲنِس نوجوانس، جوانس پرٛژھن، "ہے، یہِ کیٛاہ ووٚنوٕ؟ یہِ کیٛاہ وَنہِ تِمن؟" یہِ ما ہیٚکہِ تِمن ؤنِتھ شبیہ؟ اگر یِہے دٔلیٖل اَنکھ، یہِ چھُ بُت پرستی۔ مُمکِن چھُ شاید 2 وٕہٕرۍ آسن یِم اَتھ برونٛٹھ کَنہِ، یِتھ کٔنۍ اَسہِ ذوالجناح کجو شبیہ، شبیہ اوس۔ یہِ ٲس سۄے حرکت یۄس سید الشہداء، یعنی یِم نیران نٮ۪بر ٲسۍ، یِم ٲسۍ تِمے وفادار امام حسین سٕنٛدۍ۔ یعنی أسۍ ٲسۍ یہِ ہاوان کہِ یا ابا عبداللہ، أسۍ چھی ژےٚ چٲنِس ذوالجناحُک اکھ شبیہ بناوان، ژٕ چھُکھ اَسہِ امامت کران، أسۍ چھی چٲنِس اَتھ انقلابس سۭتۍ۔ یہِ اوس شبیہ اکھ۔ أمِس پٮ۪ٹھ ٲسۍ أسۍ ژادر ترٛاوان، تَتھ ژادرِ ٲس آسان اسماء مبارکہ لیکھِتھ، پنجتنِ پاک، خۄداے سُنٛد ناو۔ یہِ ژادر ٲس یِمو ناوو سۭتۍ بنان متبرک، أسۍ ٲسۍ اَتھ وۄتھراوان۔ یہِ کمن ٲسۍ أسۍ وۄتھراوان؟ یِمن ناون، چوٗنٛکہِ یِم چھِ عظیٖم ناو۔ اَڑیو تُل تِم ژۄچہِ وور دِتُکھ ذوالجناحس، کھیوکھ اوٚڑ، اَتھ کۄس دٔلیٖل اَنو وۄنۍ؟ یہِ وٕچھُکھ نا، وۄنۍ دَپو دٔلیٖلٕے چھَنہٕ۔ مثلاً مےٚ اگر دَپو، مےٚ چھَنہٕ کانٛہہ دٔلیٖل، بہٕ کیٛاہ وَنہٕ؟ کۄس شبیہ چھُ اَکھ چیٖز، یہِ شبیہ واتنٲوُن تُہۍ کوٚت؟ یہِ کِتھ کٔنۍ گژھِ؟ علماؤ کٔر نہٕ اَتھ تنقیٖد کینٛہہ کہِ تُہۍ کٔڑِو ذوالجناح، تُہۍ کٔڑِو شبیہ، تُہۍ کٔڑِو، کٲنٛسہِ کوٚر نہٕ رد۔ نہ، تا حدِ شبیہ چھُ ٹھیٖک۔ ییٚمہِ فوجٕچ کمانڈ چھُ کران سید الشہداء۔ یہِ جماعت چھِ درٛامٕژ تی کرنہِ یہِ امام حسینن کوٚر۔ یِم چھِ عزادار، یُس مےٚ عرض تۄہہِ کوٚر، "ارید ان آمر بالمعروف و انہی عن المنکر۔" أسۍ چھِ سۄے مِشن ہٮ۪تھ درٛامٕتۍ۔ اَسہِ چھُ اکھ بنوومُت، اکھ سِمبل اکھ چھُ تھوٚومُت برونٛٹھ کنہِ، أمِس چھُ تھوٚومُت ناو ذوالجناح۔ یہِ چھُ، أسۍ حظ چھِ تٔتھۍ مِشنہٕ، یِم چھِ شبیہ۔ یِمن چھِ أسۍ احترام کران، چوٗنٛکہِ نسبت چھکھ گژھان، باقٕے امہِ علاوٕ چھُنہٕ کِہیٖنۍ۔ امہِ علاوٕ کیٛاہ چھُ اتھ؟ أسۍ انو امام حسین قبرِ اطہرٕچ ژادر۔ اتھ ژادرِ، اگر ژھٔرٕے ژادر آسہِ، اتھ چھا کانٛہہ قۭمتھ؟ امہِ برونٛٹھ ییٚلہِ یہِ ژادر ٲس، اتھ اوس نہٕ قۭمتھ۔ یہِ تھٲوٕکھ سید الشہداء سٕنٛدِس ضریحس منٛز۔ اتھ بڑیو، کمہِ سۭتۍ بڑیوس؟ چوٗنٛکہِ اتھ لٔج نسبت سید الشہداء کُن۔ ییٚلہِ سانٮ۪ن یِمن بچن پرٛژھن، یِم کیٛاہ جواب دِن؟ بالآخر یِمن چھُنہ ژھانٛڈُن جواب۔ یِن گرٕ، تِمن تہِ چھُنہٕ جواب۔ یِم مےٚ نِش، مےٚ تہِ چھُنہٕ جواب۔ ٲخرس وارٕ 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 نیرن یِم ییٚمہِ دٲیرٕ نٮ۪بر، دَپان، یہِ چھُ اِلاجِکل قٕصہ اکھ، یہِ چھُ غٲر منطقی، یہِ چھُ یِمو کوٚرمُت کیٛاہ تام پانے صحیح۔ أکِس گامس منٛز اَکہِ طریٖقہٕ، بیٚیِس گامس منٛز بیٚیہِ طریٖقہٕ، لاجِک چھَنہٕ کُنی۔ ییٚلہِ یِمن سوال گژھن، یِم ہٮ۪کن نہٕ جواب دِتھ کِہیٖنۍ، یِم ترٛاوان یہِ عزادٲری ہُنٛد ٹیگ أتی، یِم نیرن اَمہِ۔ کیٛازِ؟ یِمن چھُ ؤریَس بیٚیِس أکِس مذہب کِس نفرس سۭتۍ وۄتھُن بِہُن۔ یہِ چھُ 10 دۄہن ہُنٛد، یہِ چھُ 2 رٮ۪تن ہُنٛد، یہِ چھُ 2 رٮ۪تن 8 دۄہن ہُنٛد کار۔ یِمن چھُ 10 رٮ۪تن اَتھ منٛز جواب دیُن۔ ییٚلہِ نہٕ یِمن چھُیی کینٛہہ، یِم کیٛاہ وَنن؟ یا گوٚژھ یِمن آسُن کینٛہہ۔ اَمے چھِ علماء وَنان، ییٚلہِ سا تُہۍ عزادٲری ہٕنٛز مجلس کٔرِو، اَتھ دِیِو تُہۍ پرٛٮ۪تھ کُنہِ چیٖزس لاجِک، کران کیٛازِ چھُو۔ یِتھ کٔنۍ مےٚ تۄہہِ عرض کوٚروٕ، کٲنٛسہِ تہِ ؤنِو تُہۍ، أش والنہٕ سۭتۍ بَنہِ جنت؟ نہ۔ یہِ چھِ سیٚزٕے کَتھا، کِہیٖنۍ بَنہِ نہٕ۔ مگر یہِ اوٚش ییٚلہِ أکِس خاص مقصدس سۭتۍ رلان چھُ، تہٕ بہٕ چھُس یہِ وَنان کہِ اَمہِ اوٚش ترٛاونہٕ سۭتۍ اظہارِ ندامت کران کہِ کاش بہٕ آسہٕ ہا تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ جنگ گوٚو، یا لیتنا کنا معکم، بہٕ آسہٕ ہا۔ ژٕ کیٛاہ کرہکھ؟ انی سلم لمن سالمکم و انی حرب لمن۔ یہِ چھُ میانہِ محبتٕچ تہِ علامت، میانہِ وابستگی ہٕنٛز تہِ علامت، میانہِ بیزٲری ہٕنٛز تہِ علامت۔ بہٕ چھُس یہِ اوٚش ترٛاوان، بغاوت چھُس کران۔ بہٕ چھُس یہِ اوٚش ترٛاوان، پنُن پان چھُس منسلک کران تتھ جماعتس سۭتۍ، یِمو خوٗن دیُت کُنہِ خاص مقصدٕ خٲطرٕ۔ اتھ چھُ لاجِک، اتھ چھُنہٕ کٕہٕنۍ مسلہٕ۔ ؤتۍتو کوٗتاہ ؤتِو۔ ہسٹاریکل بیک گراؤنڈ تہِ اگر وٕچھو، بعد از شہادت امام حسین علیہ السلام، یۄس اکھ کٲم فراوان گٔے، سُہ گوٚو ودُن۔ پرٛٮ۪تھ أکۍ ووٚد، پرٛٮ۪تھ أکۍ ووٚد۔ ودنہٕ سۭتۍ روٗد سید الشہداء زِندٕ۔ امام حسین چھُ پانے فرمان، "انا قتیل العبرہ"، بہٕ چھُس یِمن اشکن ہُنٛد گوٚمُت۔ یعنی اوٚش والُن امام حسین، بالکل، بہٕ چھُس سۭتۍ امام حسینس، مگر تِمن خلاف، یِم امام حسینس مقصدس خلاف چھِ۔ أسۍ چھِ عزادٲری کران، یۄس أسۍ سُنتی عزادٲری، ٹریڈِشنل عزادٲری، اتھ چھُنہٕ کینٛہہ۔ أسۍ چھِ دٔگۍ دِوان، أسۍ چھِ بٕتھۍ بٕتھۍ دِوان، یہِ چھِ عزادٲری ٹریڈِشنل۔ پرٛٮ۪تھ کُنہِ جایہِ اگر مےٚ گریُک مرِ کانٛہہ، بہٕ تہِ کرٕ یی۔ اتھ منٛز چھِ أسۍ پیغام دِوان۔ وۄنۍ ییٚلہِ أسۍ باقٕے چیٖز کران چھِ، یِمن گژھِ لاجِک ضروٗری آسٕنۍ، یِمن گژھِ نظر آسٕنۍ۔ وٕچھِو تُہۍ، امر بالمعروف یا نہی عن المنکر چھُنہٕ ضروٗری کہِ نعوذ باللہ چرس چیٚیہِ کانٛہہ، تُہۍ گٔژھِو تٔمِس امر بالمعروف کرنہِ۔ نہ، امر بالمعروف چھُ مُمکِن شاید سارنٕے عبادتنٕے منٛز گژھِ، یِتھ کٔنۍ مےٚ عرض کوٚر۔ بنامِ سید الشہداء چھُ جلوٗس نیران، بنامِ عاشورہ چھِ عزادٲری گژھان، یِم چھِ متبرک سورُے چیٖز، مگر أتھۍ منٛز چھُ پتُل کھسان۔ وۄنۍ کیٛاہ کٔرِو تُہۍ اَتھ؟ تُہۍ کیٛاہ کٔرِو؟ أتھۍ منٛز چھُ کانٛہہ یِوان، سُہ چھُ گُرِس پڈرن پٮ۪ٹھ پٮ۪وان سجدٕ کران۔ تُہۍ کیٛاہ کٔرِو اَتھ؟ ناو کٔمۍ سُنٛد چھُ؟ تُہۍ درٛامٕتۍ کیٛاہ چھِو کرنہِ؟ اصلاح۔ اگر یِم معیارو نِش ہٹہِ، یہِ چھُ وبالہِ جان بنان۔ عزادٲری چھِ اَسہِ فرشہِ پٮ۪ٹھ فلکس تام واتناوان۔ عزادٲری چھِ اَسہِ عزت دِوان، عزادٲری چھِ اَسہِ آبروٗ دِوان، عزادٲری چھِ اَسہِ شناخت دِوان۔ عزادٲری چھُ سون اکھ حصہٕ، مگر سۄ عزادٲری ییٚمہِ سۭتۍ انقلاب اوٚن جناب زینب کبریٰ، سۄ عزادٲری ییٚمہِ سۭتۍ لرزوو یزید سُنٛد پیلس کٔمۍ؟ امام سجاد۔ سۄ عزادٲری چھِ مطلوب۔ پننِس پننِس کلچرل حساب، پننہِ پننہِ ثقافت حساب عزادٲری کرٕنۍ خرافاتو بغٲر، یہِ چھُ تیوٗت، مےٚ چھُ واریاہ لٹہِ ووٚنمُت، تُہۍ کٔرِو امام حسینہِ شہادتہٕ پتہٕ عزادٲری مُخٲلِف کُس روٗد؟ بہٕ چھُس پانہٕ کران عزادٲری، بیٚیِس کیٛاہ گژھِ اَمہِ سۭتۍ؟ کِنہٕ کانٛہہ پریشٲنی چھَس؟ بہٕ چھُس یَتھ اِمام بارَس منٛز، مثلاً أنٛدرٕ کَنہِ چھُس بِہِتھ، یہِ چھُ محلہٕ، یِم چھِ سٲری عزادار، أسۍ چھِ ییٚتنَس عزادٲری کران، بیٚیِس کیٛاہ اَتھ سۭتۍ؟ تٔمِس ما چھُ یی؟ مگر عزادٲری کُس روٗد خلاف؟ تِم یِمن فِکرِ توٚر عزادٲری کیٛازِ چھِ، تِم یِمن پتہ لوٚگ کہِ أسۍ چھِ سُے کار کران یُس یزید کران، أسۍ چھِ تی کار کران، یِم چھِ درٛامٕتۍ اَسہِ خلاف۔ مۄکلیو۔ مگر مسلہٕ چھُ یہِ کہِ اکثر عزادارن چھَنہٕ پَیی أسۍ کیٛازِ درٛاے۔ نتیٖجہٕ چھُ یہِ، أسۍ چھِ وٕچھان بنی اُمیَن، أسۍ چھِ وٕچھان بنی العباسن، أسۍ چھِ وٕچھان تِمو کٔر عزادٲری بین، بنٛد کٔرٕکھ اصلاً۔ کیٛازِ کٔرٕکھ بنٛد؟ نخرٕ یی نوٚم ٲسۍ بِچٲرۍ ودان، یِم ٲسۍ حسین حسین کران، تہٕ تۄہہِ کیٛاہ گوٚیو؟ تۄہہِ اَتھِ چھُ سورُے مُلُک، تۄہہِ اَتھِ چھُ سورُے پاور چھُ تۄہہِ، تۄہہِ کیٛاہ گوٚو؟ نہ، یہِ تحریٖک یۄس یِژھٕکھ دباوٕنۍ سرزمیٖنِ کربلاہَس منٛز، عزادارن منٛز گٔژھ نہٕ یہِ نسل در نسل برونٛٹھ کُن پکٕنۍ۔ اگر یہِ برونٛٹھ کُن پوٚک، گوٚو پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ مکانس منٛز روزن حسینی موجوٗد، یزیدس چھنہٕ اتہِ جاے کِہیٖنۍ۔ لذا چھِ اتھ عزادٲری بین لگاوٕنۍ، یا چھِ عزادٲری تِژھ بناوٕنۍ، اتھ منٛز آسہِ نہٕ حرکتٕے۔ اکھ چھُ آسان چالاک دُشمن، بیٚیہِ چھُ آسان نادان دوس۔ یِم چھِ دۄشوَے خطرناک۔ چالاک دُشمن، ییٚمِس ترِ فِکرِ بہٕ کِتھ کٔنۍ پاوَن یہِ۔ نادان دوس، ییٚمِس پنٕنۍ نادٲنی سۭتۍ دُشمنس کرِ مدد۔ یہِ عزادٲری چھِ اَسہِ نِش امانت جناب زینب کبریٰ سلام۔ یہِ چھِ اَسہِ بوٚڑ امانت، اَتھ چھِ رٲچھ کرٕنۍ، اَتھ چھِ محافظت کرٕنۍ۔ یہِ چھُ مکتب سون، یہِ چھُنہٕ کہِ أسۍ چھِ یِوان ییٚتہِ نَس پَتہٕ پَرو مرثی دِمو بٕتھِ بٕتھِ وۄتھو۔ نہ، یہِ چھُنہٕ۔ یہِ چھِ ظٲہری شکل اَمِچ۔ اَسہِ یِم نسل ہا پٲلۍ، یِم اَسہِ حسینی بنٲے، تِم بنٲے نہٕ اَسہِ یونیورسٹیو منٛز کینٛہہ، تِم بنٲے نہٕ اَسہِ کالجو منٛز کینٛہہ، تِم بنٲے نہٕ اَسہِ کُنہِ جایہِ مکتبو منٛز کینٛہہ۔ اَسہِ بنٲے حسینی نسل در نسل عزادٲری سۭتۍ۔ سٲنۍ یِم نوجوان چھِ یِمن عزادٲری، یِمے چھِ پکان برونٛٹھ کُن، شُرۍ چھِ یِوان، بُزرگ چھِ یِمن اَنان، پتہٕ چھِ بیٚہوان، یِم چھِ مرثی بوزان، یِم چھِ مَوٲزۍ بوزان، یِم چھِ جلوٗسن منٛز نیران، یِم چھِ دٔگۍ تُلان، یِمے چھِ پکناوان برونٛٹھ کُن۔ آز چھِ یِم لۄکٕٹۍ، یِم گژھن صُبحن بٔڑۍ، پگاہ یِن یِہِنٛدۍ لۄکٕٹۍ، تِم روزن یِہِنٛدِ جایہِ، یِم آسن تُہنٛدِ جایہِ۔ عزادٲری پکنٲے حسینیت برونٛٹھ کُن، عزادٲری بچو کربلا۔ اما سۄ عزادٲری یۄس مطلوب چھےٚ، شکل چھِ اَسہِ منٛز سارنٕے، الحمدللہ، الحمدللہ، یہِ روزِ پکان۔ مگر أسۍ اگر وٕچھان چھِ، عزادٲری تہِ چھِ تہٕ یزیدی نظامٕچ کُنہِ جایہِ بوے تہِ یِوان چھِ۔ اَتہِ نَس چھُ سونٛچُن، سٲنۍ عزادٲری چھا کمزور کِنہٕ یزید چھُ گوٚمُت؟ تۄہہِ وٕچھِو ایرانَس منٛز، اہل سنت برادری ہِنٛدۍ چھِ اَسہِ وَنان، دَپان چھِ، آز چھِنہٕ کربلا پرنٕچ ضروٗرت کِہیٖنۍ۔ اَسہِ چھُ، تُہۍ مہٕ دِیِو توضیح کربلاہَس منٛز کیٛاہ گوٚو۔ یہِ اوترٕ ایرانَس منٛز گوٚو، تی اوس۔ کربلاہَن کیٛاہ دیُت، تۄہہِ چھو نہٕ ضروٗرت وَننٕچ۔ مجبوٗری چھَنہٕ، تُہۍ ؤنِو کربلا۔ ییٚمِس أچھ آسَن، سُہ وٕچھِ کربلاہَن کیٛاہ دیُت۔ 1400 وٲرۍ پَتہٕ تہِ کربلاہَن کیٛاہ دیُت، کِتھ کٔنۍ روٗدۍ اَکھ قوم أزکِس یزیدَس مُقابلَس منٛز اِستاد، کِتھ کٔنۍ اوس تِہُنٛد رہبر تِمن رہبری کران، کِتھ کٔنۍ دیُت تٔمۍ خوٗن تہٕ زُو دیُتُن سٲرسٕے اُمتس۔ یِمو، آز چھُنہٕ یہِ، تُہۍ بِہِو فِکرِ تانہِ، امام حسین خوٗن پیوٚو سرزمینِ کربلاہس پٮ۪ٹھ، پتہٕ یہِ خوٗن ووت تمام نسلن تہٕ نسل گٔے بیدار۔ اسے توٚر فِکرِ آز۔ شہادت کم معجزٕ کران چھِ۔ تُہۍ وٕچھِو، 3-4 کرور چھِ أکِس جنازس پتہٕ پتہٕ۔ نہ چھکھ راتھ کُنہِ، نہ چھُکھ دۄہ کُنہِ۔ تنہٕ پٮ۪ٹھ گٔے 3-4 رٮ۪تھ، ینہٕ پٮ۪ٹھ تِم کھڑا چھِ۔ آز چھُکھ پننِس رہبرس وداع کرُن۔ سڑکن پٮ۪ٹھ چھِ شُرۍ، شیٖرخوار، نوجوان، جوان، مستوٗرات، مرد، بُڈٕ، سٲری۔ بیٚیہِ چھِ عذر خٲہی کران کہِ اَسہِ توٚگ نہٕ ژٕ پرزناوُن کینٛہہ۔ یہِ رہبر کیٛاہ اوس؟ یہِ اوس ییٚمے مکتبُک عزادار، ییٚمۍ حقیٖقی معناہن منٛز عزادٲری تٔر فِکرِ تہٕ قوم بنووُن۔ خۄدا یژھنو 14 معصوٗمن ہٕنٛز زیارت۔ تُہۍ گٔژھِو ایران، تَتہِ وٕچھِو تُہۍ ہے پرٛٲنۍ عزادٲری۔ تُہۍ گٔژھِو کُنہِ تہِ جایہِ، تَتہِ وٕچھِو تُہۍ، تُہۍ أژِو حرمن منٛز، تَتہِ آسان واز پران، تَتہِ آسہِ ذٲکِر وۄتھان، سُہ آسہِ عزادٲری کران۔ تُہۍ وٕچھِو کانٛہہ تہِ دۄہ، کانٛہہ تہِ شہادت عزادٲری، أزِکۍ یِم 2 رٮ۪تھ عزادٲری، شبِ جمعہ عزادٲری، شبِ بودوار عزادٲری، ذِکرِ اہلِ بیت، ولادت ٲسۍتن، تتھ منٛز تہِ یِتھَے کٔنۍ۔ أمۍ عزادٲری بنوو یہِ قوم، یِم درٛاے اصلاح کرنہِ دُنیاہس۔ یِمو امر بالمعروف و نہی عن المنکر پنُن پان بنٲیِتھ، کانٛہہ، أسۍ ونو نہٕ امام حسینس سۭتۍ گژھِ ہنٛگتہٕ منٛگ کانٛہہ، تٔمۍ گژھِ پننِس پانس پٮ۪ٹھ کانٛہہ کٲم کٔرمٕژ آسٕنۍ۔ یِموٕے عزادٲری ہٕنٛدیو انسٹیوشنو منٛز درٛاو یہِ قوم، یُس آزٕ 100، 125 دۄہ زیادَے سڑکن پٮ۪ٹھ کھڑا۔ آز تھٲوٕکھ تاریخ انسٲنیتس منٛز مثال۔ اکھ رہبر اوسُکھ یُس 90س منٛز گُزریو، تمہِ دۄہ تھٲوٕکھ اکھ مثال، 1 کرور لُکھ درٛاو تٔمِس جنازٕ کرنہِ۔ آز چھِ ونان 2.5 کرور ہیوٚر چھُ۔ یہِ چھُ عقیٖدت، یہِ چھُ محبت۔ رہبرس سۭتۍ کُس محبت چھُ تِمن؟ رہبر چھُ فقیہ، رہبر چھُ مجتہد، مرجع تقلید، رہبر چھُ تمہِ مکتبُک وٕنکیُک نٲیِب امام، یُس مکتب اسہِ عاشورہ منٛزٕ درٛاو، ییٚتہِ أسۍ ہیٚچھان چھِ۔ رہبر سُنٛد چھُ جناز، جنڈٕ کٔمۍ سُنٛد چھُ؟ حسین سُنٛد۔ یعنی یِم چھِ دُنیاہَس دِوان ہٲوِتھ، تُہۍ مٲرِو اَسہِ، 6 رٮ۪تُن بچہٕ مٲرۍتون یا 14 رٮ۪تٕنۍ بٔچی مٲرۍتون، تُہۍ سون رہبر مٲرۍتون یا امام حسین مٲرۍتون، تحریٖک چھَنہٕ تھمن واجیٚنۍ، یہِ چھِ تٔتی۔ لۄکٹیو شُریو تہِ تُل حسین سُنٛد جنڈٕ، بٕڈو تہِ تُل حسین سُنٛد۔ یعنی أسۍ چھِ تٔتی، تۄہہِ چھو غلط فہمی یِمو چیٖزو سۭتۍ مۄکلو أسۍ۔ نہ، ییٖتِس کالس امام حسینٕنۍ یاد چھِ، ییٖتِس کالس عزادٲری، یِتھی قوم روزن بنان۔ تھر تھر ژاے پوٗرٕ استکبارس، استعمارس کہِ یہِ کیٛاہ ہیوٚتُن گژھُن۔ اسے یژھے یہِ ختمٕے سورُے کرُن، یہِ کِتھ کٔنۍ درٛاو؟ بیٚیہِ درٛاو کربلا۔ آز چھِ رہبر سٕنٛدِس پٮ۪ٹھ تِم ذٲکِر ونان، تِم کیٛاہ چھِ ونان؟ تِم مداح خوان چھِوکھ نا تُہۍ وٕچھان اتہِ، تِم کیٛاہ چھِ ونان؟ کربلا۔ یُس تہِ تتنس وٕچھوُن، تُہۍ وٕچھِو کربلا ونان۔ وۄنۍ یوٗتاہ میٖڈیا تور آو، سورُے آو نہٕ کینٛہہ، وۄنۍ یوٗتاہ تہِ آو، تِم گٔے حٲران سٲری۔ بیٚیہِ چھُ تھرٛٹ پننہِ جایہِ قٲیِم کہِ پتہ چھنہٕ، مُمکِن چھُ یِمن پٮ۪ٹھ ما ہیٚکہِ حملہٕ تہِ۔ گرین چھُ۔ یِتھ کٔنۍ صبحِ عاشورہ امام حسینن یارٕ یاور ٲسۍ ونان، گۄڈٕ نیر ژٕ، بیٛاکھ اوس ونان، گۄڈٕ نیر بہٕ۔ شمشیر آسہٕ، تیٖر ٲسۍ، نیزٕ ٲسۍ، سٲری ٲسۍ خۄش تہٕ خۄشحال، نہ، بٕے گژھٕ گۄڈٕ گژھُن۔ یِتھَے کٔنۍ چھُ یہِ قوم، یہِ کَتہِ بَنیو عزادٲری سۭتۍ؟ عزادارَن ہُنٛد نموٗنہٕ اگر تُہۍ وٕچھِو آزٕ، سُہ چھُ ایرٲنۍ قوم۔ جذباتَن منٛز برونٛٹھ، قۄربٲنِیَن منٛز برونٛٹھ، ایثارَس منٛز برونٛٹھ، علمَس منٛز برونٛٹھ، فِکرِ منٛز برونٛٹھ، ٹیکنالوجی منٛز برونٛٹھ۔ تُہۍ ہیٚکِو نہٕ کُنہِ جایہِ پَتھ وٕچھِتھ، یِم چھِ پرٛٮ۪تھ پرٛٮ۪تھ جایہِ برونٛٹھ۔ ییٚلہِ یہِ عزادار دٔگۍ تُلان چھُ، دُنیا چھُ ہِلان۔ یہِ چھُ نیوکلیئر ساینٹسٹ۔ ہو، یہِ چھُ میڈیکل ساینسس منٛز اکھ بوٚڑ بارٕ ڈاکٹر۔ یہِ چھُ اکھ مُفکر، یہِ چھُ اکھ فقیہ، یہِ چھُ اکھ بوٚڑ انٹلیکچوئل۔ أمِس آسان خاک مٔژمٕژ، آسان چھُ کران حسین حسین۔ ییٚلہِ یہِ حسین ونان چھُ، دُنیا چھُ دپان، یہِ چھُ کیٛاہ تام بوٚڑ چیٖز آو۔ ییٚلہِ أسۍ یہِ اَن پڑھ ونو حسین، وۄنۍ یہِ چھُ کتھا چھُ۔ عزادٲری چھِ یِم چیٖز اَسہِ دِوان۔ أسۍ گژھو برابر گژھٕنۍ، اَسہِ برابر گژھِ نہٕ کانٛہہ آسُن۔ أسۍ گژھو ہُمن برابر گژھٕنۍ، یِم اَسہِ برونٛٹھ گٔمٕتۍ چھِ۔ اَسہِ برابر گژھِ نہٕ کانٛہہ آسُن۔ عزادٲری یعنی سُہ اکھ قوم یِمن تہِ فکرِ تران چھُ، یہِ نہٕ کٲنٛسہِ فکرِ تران چھُ۔ عزادار چھُ سُہ اکھ قوم، أمِس چھِ تیٖژاہ بصیرت، أمِس چھِ تیٖژاہ ڈیپتھ نالیج منٛز، یہِ چھُ تیوٗتاہ نافذ البصیرہ کہِ یہِ دُنیاہَس فکرِ تران چھُنہٕ کیٛاہ گژھِ، أمِس چھُ گۄڈٕنیتھٕے فکرِ تران۔ أمِس چھُ گۄڈٕنیتھٕے۔ رہبر سٕنٛز تقریر بوٗزِو، کر ووٚن تٔمۍ یِم استکبار و استعمار کیٛاہ کیٛاہ چھُ یژھان؟ کر ووٚن تٔمۍ پننِس قومس کہِ تُہۍ اگر خبر کوٗتاہ تہِ سرنڈر یِمن برونٛٹھ کنہِ کٔرِو، یِم ماننو نہٕ کِہیٖنۍ۔ بہتر چھُ عزتُک موت۔ یہِ کتہِ اوٚن أمۍ؟ کلامِ سید الشہدا۔ قوم بنووُن تہِ، دوٚپُس، أسۍ ہٮ۪کو نہٕ تۄہہِ، اصلاً امریکہ کُس گوٚو؟ یِتھِس بلاے چھا أسۍ وٕچھان، أسۍ کرو نہٕ بیعتٕے۔ ژٕ کر کیٛاہ چھُے کرُن؟ مثلی لا یبایع مثلی۔ تُہۍ کانٛہہ تہِ چیٖز وٕچھِو، یہِ چھُ کربلا منٛز۔ عزت چھُ کربلا دِوان، شرف چھُ کربلا دِوان، تھزر چھُ کربلا دِوان۔ عزادار چھُ حقدار امیُک، چوٗنٛکہِ عزادارن چھُ نکھس پٮ۪ٹھ سورُے روٚٹمُت۔ عزادارس چھُ پانس اصلاح کرُن، عزادارس چھُ قومس اصلاح کرُن، عزادارس چھُ دُنیاہس اصلاح کرُن، عزادارس چھُ ونُن آیندٕ 20 وٕہٕرۍ کیٛاہ گژھِ۔ یہِ چھِ عزادار سٕنٛز کٲم، یہِ چھَنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز کٲم۔ عزادارس چھِ سۄ علم نکھن پٮ۪ٹھ رٹٕنۍ، یۄس علم سرزمینِ کربلاہس منٛز پیٚیہِ۔ یہِ چھِ عزادار سٕنٛز کٲم۔ أسۍ چھِ یِوان، أسۍ چھِ دٔگۍ تُلان، أسۍ چھِ ذِکرِ حسین کران، أسۍ چھِ ذِکرِ عباس کران، أسۍ چھِ ذِکرِ علی اکبر کران۔ یہِ ذِکرِ یٲژ ما چھِ؟ یعنی أسۍ چھِ ذِکرِ سۭتۍ یہِ وَنان کہِ أسۍ چھِ وٲرِث تُہُنٛدۍ۔ أسۍ چھِ وٲرِث تُہُنٛدۍ۔ أزکہِ زمانہٕ کربلا زِندٕ تھاوُن چھِ سٲنۍ کٲم۔ أزکہِ زمانہٕ کِس یزیدس خلاف اعلانِ جنگ کرُن چھُ سٲنۍ کٲم۔ أزکِس زمانس نظامِ یزیدیتس خلاف بغاوت کرٕنۍ چھِ سٲنۍ کٲم۔ یہِ چھُ سون حق۔ اگر أسۍ عزادار چھِ، پیغامِ کربلا واتناوُن، اہدافِ سید الشہداء دُنیاہس واتناوُن، سید الشہداء ہاوُن دُنیاہس، یہِ چھِ عزادار سٕنٛز کٲم۔ امہِ بغٲر چھنہٕ یہِ کٲنٛسہِ ہٕنٛز۔ یتھ عزادٲری قٲفلس یُس سردار چھُ، سۄ چھِ جناب زینب کبریٰ، یۄس عزادار بنے عصرِ عاشورہ، ییٚمہِ سٲرٕے ذمہٕ دٲری پانس پٮ۪ٹھ تُل۔ امام حسینس چھُ عزادار انبیاء، امام حسینس چھُ عزادار ملائکہ، امام حسینس چھُ عزادار خداے، امام حسینس چھُ عزادار رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یِم سٲری چھِ عزادار۔ مگر ییٚمہِ عزادٲری ہٕنٛدِ شکلہِ منٛز امام حسین علیہ الصلوۃ والسلام سُنٛد انقلابٕچ ذمہٕ دٲری رٔٹ، ژھوٚرُے ودُن نہٕ کینٛہہ، چوٗنٛکہِ ہُم یِم عزادار چھِ، یِم چھِ قبل از کربلا۔ شاید یِمن چھنہٕ سۄ ذمہٕ دٲری کینٛہہ یۄس بعد از کربلا والٮ۪ن ذمہٕ دٲری چھِ۔ سۄ علم تُج قتل گاہ منٛزٕ جناب زینب کبریٰ۔ تہٕ وعدٕ کوٚرُن پننِس بٲیِس امام حسین علیہ الصلوۃ والسلامس سۭتۍ کہِ بٲے صٲبا، ژٕ گژھ، ژٕ کر ملاقات دیدِ فاطمہ زہرا سُنٛد، ژٕ گژھ رسول خدایس نِش۔ زینب دی تن سٲرسٕے۔ شامِ غریبا تہِ وٕچھِ بٕے، کوفٕکۍ بازر تہِ وٕچھِ بٕے، یہِ سورُے وٕچھِ، اما چٲنۍ یاد واتناو سارنٕے جاین۔ یپٲرۍ یپٲرۍ جناب زینب گٔے، تپٲرۍ تپٲرۍ ووت حسین۔ ییٚلہِ کہِ یزیدن کانٛہہ چیٖزا پرٕ اوس نہٕ تھوٚومُت کینٛہہ۔ سۄ کٲم چھِ سٲنۍ۔ خۄدا کٔرِنۍ اَسہِ سارنٕے زیارت جناب زینب کبریٰ نصیب۔ یہِ چھِ سۄ شخصیت ییٚمِس تربیت کٔرمٕژ چھےٚ کربلا خٲطرٕ۔ یہِ چھُ مٔنٛزۍ بےتاب گژھان۔ ییٚلہِ بوے وَنان چھُس، "بیٚنہِ، مےٚ چھُ نیرُن"، یہِ چھُ بےتاب گژھان۔ یہِ چھُ فریاد دِوان، یہِ چھُ پَلو ژَٹان۔ اصل یہِ کلمہٕ چھُکھ لیوٚکھمُت، شبِ عاشورہ آیہِ خیمس منٛز امام حسینس۔ مکھنہٕ ترٲوٕن، ژادر ترٲوٕن، گریبانس دیُتُن چاک، چپاتھ لٲیِن۔ امام حسین اوس وِدا کران دُنیاہس۔ دَپس، "بٲے صٲبا، ژٕ چھُکھا مرنٕچ خبر دِوان؟ ژٕ چھُکھ اَسہِ وَنان بہٕ درٛاس؟" امام حسین ووٚنُس، "بیٚنہِ دٮ۪دِ، اَمہِ بغٲر چھُنہٕ چارہ کانٛہہ، نہٕ اَسہِ کَمن ترٛاوَکھ؟" اَمہِ پَتہٕ چھُس امام حسین وصیت کران، "یا زینب، ژےٚ اَتھِ چھُ وۄنۍ سورُے کینٛہہ۔ حسین گژھِ نہٕ ییٚتی دفن گژھُن کینٛہہ۔" کۄس بیٚنہِ؟ یۄس آہ کرِ تہٕ بٲے یِنس أنٛدۍ أنٛدۍ، یۄس صبحن فریاد کرِ، تٔمِس آسہِ نہٕ کٕہٕنۍ۔ ییٚمِس کالہٕ تمام خیمہٕ گاہ بٔرِتھ آسہِ، بٲے سٕنٛدۍ اصحاب، پنٕنۍ بٲے، پنٕنۍ پِتٕرۍ بٲے، سٲری آسن، پگاہ شامن آسہِ نہٕ کٕہٕنۍ۔ یہِ زینب، ییٚتہِ چھُ اکھ کانٛہہ کٲنٛسہِ مران، زٕ مرنس، تٔمِس چھُ ختم گژھان۔ أمِس چھِ شامِ غریٖباں فقط تِم تارک گٔنٛزراوٕنۍ، یِم چھٔکرٲیِتھ چھِ سرزمینِ کربلاہس پٮ۪ٹھ۔ خۄدا بہتر زانان۔ شاید آسہِ گٔمٕژ یِمن بدنن پٮ۪ٹھ، آسہِ گٔمٕژ، گٔژھِو تُہۍ وۄنۍ نیٖرِو۔ زینب واتناوِ وۄنۍ تِہُنٛد صدا۔ بہٕ وَنہٕ دُنیاہَس کربلاہَس منٛز کُس تاراج کوٚرُکھ خاندانِ رسول اکرمس۔ اما کِتھ کٔنۍ؟ جناب زین العابدین علیہ السلام فرماوان، پۄپھ میٲنۍ ٲس لوٗسمٕژ۔ شامِ غریٖباں تیٖژ ٲس لوٗسمٕژ، نٮ۪ماز ہیٚچِن نہٕ اِستاد پٔرِتھ کینٛہہ۔ زینبن پٔر نٮ۪ماز بِہِتھ، ہٮ۪کتھ ٲسٕس نہٕ۔ یِمن شُرٮ۪ن ٲس سۄمبراوان، دپان ٲسٕکھ، میانیو گوٚبرو، بہٕ ہا چھَس لوٗسمٕژ، مےٚ ہا چھُ دۄہس قیامت وٕچھمٕژ۔ وۄنۍ ییٖتو، سٔمۍتو۔ ہو، تِم شُرۍ تہِ ٲسۍ وَنان، پۄپھے، راتھ اوس خیمہٕ گاہ۔ تِم لۄکٕٹۍ شُرۍ یِم أنٛدۍ أنٛدۍ ٲسِس، تِم تہِ آسان یی وَنان، پۄپھے، ژٕ کوٚت چھَکھ اَسہِ نِوان؟ بابہٕ تہِ روٗد نہٕ کینٛہہ، چیٚچہِ بابہٕ تہِ روٗد نہٕ کینٛہہ، اکبر تہِ چھُنہٕ، قاسم تہِ چھُنہٕ۔ یتیٖمن چھِ یتیٖم دٲری کران۔ اگر کانٛہہ یتیٖم آسہِ، پتہٕ چھِ تٔمِس کلس پٮ۪ٹھ اتھٕ تھاوان، نوٲزِش کران۔ اما پۄپھے، ژٕ چھکھ نا وٕچھان، ییٚلہِ بابہٕ گُرِ پیوٚو، اکھ چھُ چپاتھ لایان، اکھ چھُ تٲسہِ۔ پۄپھے، ژٕ ٲسٕکھ نا ونان سٲنِس بٔڈۍ بابس شیرِ خۄدا سُنٛد، ییٚلہِ کوفس منٛز کانٛہہ یتیٖم گژھان اوس، اوس سُہ کۄچھِ پٮ۪ٹھ رٹان، پتہٕ اوسُکھ نوٲزِش کران، دپان اوسُکھ، تُہۍ مہٕ زٲنِو مول تُہُنٛد موٗد، علی چھُ مول تُہُنٛد۔ اما پۄپھے، اسہِ کیازِ نہٕ کانٛہہ؟ وۄنۍ کِہیٖنۍ تہِ تھووُکھ نہٕ، خیمہٕ گاہس کیازِ دِتُکھ نار؟ پۄپھے، أسۍ کتھ روزو یتھ ہُنِرانس منٛز؟ کانٛہہ ٲس یِوان، پۄپھے، پوٗژ چھے نَے، مےٚ نِیا کلہٕ پٮ۪ٹھ مۄکلہٕ۔ یہِ حال زانہِ جناب زینب کبریٰ سُنٛد خۄدا، کیٛاہ آسہِ اکھ جواب دِوان؟ خۄدا بہتر زانان۔ شاید، بس یہِ اکھ کلمہٕ کر عرض، شاید ما آسہِ ہا نجف کُن صدا دیُتمُت، بابا یِکھ نا، مشکل کشا بابا یِکھ نا، ژٕ اوسُکھ پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ غمزدس یِوان بکار، پرٛٮ۪تھ کٲنٛسہِ مشکل وٲلِس۔ آز چھِ زینب نۄمن یتیٖمن سۭتۍ، یِکھ نا یِمن یتیٖمن یتیٖم دٲری کران۔ الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی عاقبت ایمان کر اسہِ عطا، از صلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق محمد و آل محمد علیہم السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عطا۔ خداوندا بحق جناب زینب کبریٰ مد نظر بیمارن تہِ کر شفاء کامل عطا۔ خداوندا بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول، اسہِ کر با تعزیداران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ السلام، اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، ایران و فلسطینس کر نصرت و فتح عطا۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اسلام و مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، اسرائیل و امریکہ کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن صحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام سید مجتبیٰ خامنائی تھاوُن صحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، امام شہید امام سید علی خامنائی کرُن غریق در بحر رحمت۔ بار الہا، بحق شہدائے کربلا و بحق سید الشہداء، شہدائے مقاومت و سید الشہداء مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام و حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُن با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة.